امام حسن بصری فرمان رحمہ اللہ، فرمان، الواعظ من وعظ الناس بفعله ولا بقوله۔ اصل وٲعظ چھُ سُہ یُس کیریکٹر سۭتۍ، یہِ چھُ لڑکی خٲطرٕ تہِ، لڑکس خٲطرٕ تہِ، یُس پننہِ زبانہِ سۭتۍ واز پرِ نہٕ کینٛہہ، بلکہِ کمہِ سۭتۍ؟ یہِ گٔے سٲنۍ سلف۔ آز چھِ پران أسۍ ایکشن لاؤڈر دین سپیکس۔ سمجھ آتا؟ تُہۍ چھِو کٲنٛسہِ کُنہِ جایہِ وَنان، غض بصر کٔرِو حظ، نہ، چشمہٕ تھٲیِو حظ غٲرَس کُن مہ حظ۔ شرم، حیا، امانت، دیانت، پاک دامنی، حرام رِلیشنُک زہر، یہِ کوٗتاہ بوٚڑ زہر چھُ، وغیرہ وغیرہ۔ مگر اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، یہِ واز پرن وول تہِ واز پرن واجیٚنۍ سپیکر، یہِ چھُ پانہٕ اَتھ منٛز مُبتلا۔ حالانکہ کَتھ چھِ صحیح، کَتھِ پٮ۪ٹھ پَزِ عمل کَرٕنۍ، مگر أمۍ سُنٛد، اہن حظ، أمۍ سٕنٛدِ ایکشن چھِ اَتھ کیٛاہ ٹھوٚر بَنان۔ زبانہِ سۭتۍ چھُ وَنان یہِ ما کَر، مگر پننہِ کِردار سۭتۍ چھُ وَنان یہِ کَر۔ زبانہِ سۭتۍ چھُ وَنان یہِ جنتس، مگر پننہِ کِردار سۭتۍ چھُ وَنان یہِ کیٛاہ؟ سمجھ چھا گوٚبرا یِوان؟ اصل واز کٔمِس سۭتۍ چھُ؟ پننہِ کیریکٹر تہٕ پننہِ اخلاق سۭتۍ۔ گفتار کا غازی بن تو سکا، کردار کا غازی بن نہ سکا۔ اللہ تعالیٰ بنٲوِن أسۍ پٔزۍ پٲٹھۍ کردارٕکۍ تہِ۔ گفتارُک غازی چھُ سہل بنُن گوٚبرا۔ سمجھ آتا ہے؟ وعلیکم السلام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بسم اللہ والحمد للہ والصلاة والسلام علی رسول اللہ نبینا محمد وعلی آلہ وصحبہ اجمعین، اما بعد۔ عزیز، ذی عزت، قابل قدر طالبات علم، گوٚبرا، آز چھُ أسۍ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ، بیٚیہِ تٔمۍ سٕنٛدِ توفیق تہٕ رحمت سۭتۍ، 3 اگست 2026، بمقام، کیٛاہ چھُ ناو ادارس؟ IES، IICS، چاڈورہ بڈگام۔ آز پرو أسۍ گوٚبرا سورۃ المجادلہ۔ أسۍ گژھو نہٕ زیادٕ مقدمس کُن کینٛہہ۔ تُہۍ سٲری روٗزِو حساس انشاءاللہ۔ پتہٕ کَنۍ چھا بوزان سٲری؟ سورہ مجادلہ وٕچھِو تُہۍ، سورہ نمبر 58، 58۔ اور 28وِم سپارٕ چھِ گژھان اَتے پٮ۪ٹھ شروٗع۔ ہنا آسہِ مُختٔلِف، مُختٔلِف اندازس منٛز آسہِ، تُہۍ کٔرۍزیو واریاہ، واریاہ قدر یَتھ انشاءاللہ۔ مجادلہ چھِ وَنان جدال کرن واجنہِ زَنہِ، جدال یعنی بحث کرن واجنہِ زَنہِ، بحث کرن واجنہِ، آرگیو کرن واجنہِ، شکوہ کرن واجنہِ۔ کُنہِ ساتہٕ چھِ وَنان أسۍ، یہِ لفظ چھُ گژھان جدال استعمال لڑٲے ژُونہٕ خٲطرٕ تہِ۔ یعنی ییٚلہِ زٕ نفر چھِنہ پانہٕ ؤنۍ کشمکش کران، اکھ چھُ کتھ ونان، بیٛاکھ چھُ تٔمِس واپس رِپلاے کران، اتھ چیٖزس تہِ چھِ کیٛاہ چھِ ونان؟ مجادلہ۔ اور ڈِبیٹ خٲطرٕ تہِ چھُ استعمال گژھان لفظ استعمال۔ ولا تجادلوا اہل الکتاب الا بالتی ہی احسن۔ یِتھَے کٔنۍ چھُ ادفع بالتی ہی احسن۔ یہِ چھُس بہٕ یتھ لفظس کران وٮ۪ژھنٲے۔ جزاک اللہ خیر۔ سورہ مجادلہ چھُ مدنی سورہ۔ مےٚ کُن تھٲیِو گوٚبرا۔ ییٚتہِ چھِ اکھ تدبرٕچ کتھ اکھ۔ یہِ چھُ وقفاتس منٛز یِوان۔ وقفات معنی گوٚو رُکُن، تدبر۔ اتھ منٛز چھِ 28مہِ سپارِ منٛز لگ بگ نو سورہ، نوے چھِ مدنی۔ اتھ سپارِ منٛز چھُنہٕ کٕہٕنۍ مکی سورہ۔ اور 28وِم سپارٕ کٔمہِ سۭتۍ شروٗع چھُ گژھان؟ مجادلہ سۭتۍ۔ 22 آیتِ کریمہ چھِ یتھ منٛز، ترٛےٚ رکوع چھِ یتھ۔ مجادلہ کتھ ونان؟ جدال کرن واجِنۍ، بحث کرن واجِنۍ، یا ووٚن مےٚ شکوہ کرن واجِنۍ، یا ڈِبیٹ کرن واجِنۍ، یُس تُہۍ ؤنِو، مرد کِنہٕ خاتوٗن؟ یِتھ کٔنۍ تُہۍ زانان چھِو، مجادلہ، یہِ چھُ مونث۔ اصل چھُ یہِ جدل منٛز درٛامُت، جدل منٛز بنیو جادلہ، جادلہ یجادل مجادلہ، مجادلہ نہٕ کینٛہہ، مجادلہ بنہِ مصدر۔ کیٛاہ بنہِ؟ یِتھ کٔنۍ قاتل یقاتل، یہِ ٲسِو تُہۍ پران، ہا؟ قاتل یقاتل قتالة مقاتلة، مقاتل مقاتلہ، ٹھیٖک چھا؟ مجادلہ گوٚو اکھ، یہِ چھُ مصدر، آپس میں بحث کرنا، اتھ منٛز چھِ زٕ یِوان گوٚبرا۔ یہِ چھُ مجادلہ، دالس چھِ زیٖر، یہِ بنہِ فاعل۔ یہِ چھُ اسمِ فاعل کِس وزنس پٮ۪ٹھ، مفاعلۃ وزنس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ مفاعلۃ۔ ٹھیٖک چھا؟ یتھ بابس چھِ اکھ خٲصیت اکھ گرٛامیٹِکلی، اتھ منٛز چھِ زٕ نفر آسان۔ یِتھ کٔنۍ صافحہ یصافح، اتھٕ واز کرُن۔ ییٚلہِ زٕ نفر چھِ پانہٕ ؤنۍ کیٛاہ؟ اتھ چھِ ونان صافحہ۔ یِتھے کٔنۍ ییٚلہِ زٕ چھِ بحث کران، بحث کرِ اکھ کِنہٕ زٕ؟ اتھ کیفیتس چھِ ونان مجادلہ۔ 28مہِ سپارِ منٛز چھُ قد سمع اللہ چھِ سپارٕ۔ کیٛاہ چھِ؟ وۄنۍ چھُو تۄہہِ تھاوُن زیادٕ پَہَم حِصہٕ۔ أسۍ گژھو نہٕ زیادٕ وۄنۍ اِنٹرٛوڈَکشَنَس کُن کینٛہہ۔ قرآن چھا سارنٕے برونٛہہ کَنہِ؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ قد سمع اللہ قول التی تجادلک فی زوجہا وتشتکی الی اللہ۔ سٲری چھا وٕچھان؟ آپ موبائل پر بھی دیکھ سکتے ہیں۔ اگر قرآن برونٛہہ کَنہِ، سُہ گوٚو زیادٕ اَصٕل۔ اللہ تعالیٰ فرمان، اللہ تعالیٰ ہن بوٗز بے شک۔ یہِ سورہ مبارک گوٚو شروع کَمہِ سۭتۍ؟ قد سۭتۍ۔ یاد رکھنا، قد چھُ تاکید۔ کیٛاہ چھُ گوٚبرا؟ تاکید۔ اور کُنہِ ساتہٕ چھُ قدس پٮ۪ٹھ لام گژھان دٲخِل، لامِ تاکید۔ پتہٕ چھُ بنان تاکیدس پٮ۪ٹھ تاکید۔ جیسے لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ قدس پٮ۪ٹھ کیٛاہ گژھان چھُ دٲخِل؟ لام کُنہِ ساتہٕ، لامِ تاکید۔ ٹھیٖک چھا؟ یہِ چھُ قد چھُ نا، یہِ چھُ گۄڈٕنیُک لفظ ییٚمہِ سوٗرُک۔ اور سورہ مومنون تہِ چھُ اَمے لفظہٕ سۭتۍ شروع گژھان، قد افلح المومنون۔ واریاہن جایَن چھُ یہِ منٛزٕ باگ یِوان لفظ، قد افلح من تزکیٰ، قد افلح من زکاہا۔ ٹھیٖک چھا؟ قد کے معنی کیا ہیں؟ بے شک۔ اتھ چھِ زٕ فٲیدٕ، زٕ بٔڑۍ فٲیدٕ گرٛامیٹِکلی۔ اکھ فٲیدٕ چھُ گوٚبرا، اتھ منٛز چھُ سٹرس، تاکید۔ یِتھ کٔنۍ أسۍ وَنو، ذهب طالب الی المدرسہ، طالب علم گوٚو مدرسہ۔ اتھ منٛز ہیٚکہِ شک تہِ ٲسِتھ۔ ییٚلہِ أسۍ وَنو، قد ذهب طالب الی المدرسہ، اتھ منٛز چھُنہٕ کٕہٕنۍ شک۔ ٹھیٖک چھا؟ اکھ فٲیدٕ۔ بیٛاکھ فٲیدٕ چھُ اتھ، یہِ چھُ فعلِ ماضیَس قریب کران۔ یہِ چھُ پاسٹ ٹینسس کیٛاہ کران؟ مےٚ کُن تھاو گوٚبرا۔ ییٚلہِ أسۍ وَنو، شرب الاستاذ الماء، استاد نے پانی کو پیا، یہِ ہیٚکہِ اوترٕ تہِ ٲسِتھ، ہاں۔ ییٚلہِ أسۍ وَنو، قد شرب الاستاذ الماء، استاد نے پانی پیا، کینٛہہ ٹایم برونٛٹھ۔ تَوَے چھِو تُہۍ پَران، تَوَے چھِ أسۍ پَران، قد قامت الصلاۃ، چھِنا پَران؟ نماز گٔے کھڑا۔ مستوٗرات تہِ گژھن پَرنہِ، ہاں؟ نماز گٔے کھڑا۔ چوٗنٛکہِ آزان چھِ بَڑِ پَران، آزان پَران مرد۔ قد قامت چھُ پننِس، اقامت چھِ پَران کیٛاہ؟ لۄتے پَران۔ اور اقامتس منٛز چھُ یہِ جملہٕ اضافہٕ، قد قامت الصلاۃ۔ بانگہِ منٛز چھُنہٕ کینٛہہ یہِ۔ نماز بانگہِ منٛز چھِ اَنان لُکن۔ اقامتس منٛز چھُ، اسلام چھُنہ پریکٹیکل دیٖن، اقامتس منٛز چھِ لُکھ آمٕتۍ۔ کیٛاہ چھِ آمٕتۍ؟ تَتھ منٛز کیٛاہ پَران چھِ أسۍ؟ قد قامت الصلاۃ، نماز گٔے کھڑا۔ ٹھیٖک چھا گوٚبرا؟ قدس پٮ۪ٹھ چھِ کَتھ چلان۔ اللہ تعالیٰ فرمان، قد سمع اللہ، بے شک اللہ تعالیٰ ہن بوٗز۔ اَمیُک معنی گوٚو، اللہ تعالیٰ چھُ صفت لِسنِنگ، بوزُن۔ مگر کجا تٔمۍ سُنٛد بوزُن؟ اَمے منٛز چھُ اللہ تعالیٰ ہس اکھ ناو، اکھ سمیع، وہو السمیع البصیر۔ اللہ تعالیٰ چھُ سمیع۔ تۄہہِ منٛز کُس وَنہِ مےٚ سمیع کیٛاہ گوٚو؟ شاباش۔ الذی یسمع جمیع الاصوات فی جمیع الاوقات۔ یِتھ کٔنۍ علامہ عبدالرحمن بن ناصر سعدی فرمان رحمہ اللہ، سمیع معنی گوٚو سُہ ذات، یعنی اللہ تعالیٰ، یُس تمام آوازن چھُ یکدم بوزان، سارنٕے ٹایمن بوزان۔ ٹھیٖک چھا گوٚبرا؟ سمیع چھُ کُنہِ ساتہٕ قبوٗل کِس معنیَس منٛز۔ ان ربی لسمیع الدعاء۔ أسۍ چھِ وَنان اللہ تعالیٰ ہن بوٗز، اَتہِ چھُ مُراد آسان اللہ تعالیٰ ہن کوٚر قبوٗل تہِ کُنہِ ساتہٕ۔ یہِ چھُ معنی آسان سمیعس۔ قد سمع اللہ، بے شک اللہ تعالیٰ ہن بوٗز، قول التی تجادلک، تٔمِس زَنہِ ہٕنٛز کَتھ۔ وۄنۍ کٔرِو تُہۍ غور تُہۍ۔ تٔمِس تجادلک، جادل یجادل، اکھ گوٚو یجادلک، یہِ چھُ تجادلک، یُس حظ تۄہہِ سۭتۍ بحث حظ کران۔ اللہ تعالیٰ ہن بوٗز تٔمِس، اہن حظ، مومن زنہِ ہٕنٛز کتھ، یُس تۄہہِ سۭتۍ یا رسول اللہ بحث حظ کران۔ بحث کُس حظ کران؟ کٕمن سۭتۍ؟ شاباش، یہِ کۄس زٔنۍ ٲس؟ حظ، ناو کیٛاہ اوس أمِس؟ أنِو گوٚبرا ترٛےٚ زَن۔ یہِ ما لَگہِ پَتہ؟ یہِ لَگہِ پَتہ شانِ نزول سۭتۍ۔ اَتھ نۄقطس چھِ وَنان اسبابِ نزول۔ کیٛاہ وَنان؟ اہلِ علمو چھِ اَتھ پٮ۪ٹھ الگ الگ کِتاب لیچھمٕژ۔ بالخصوص امام سیوطی رحمہ اللہ، اللباب۔ کیٛاہ چھُ؟ فی اسباب النزول۔ شانِ نزول معنی گوٚو کانٹیکسٹ، بیک گراوُنٛڈ، یہِ آیت کِتھ کٔنۍ گٔے نٲزِل، کٔمِس متعلق گٔے نٲزِل۔ یہِ چھُ واریاہ کمپلسری قرآن سمجھنہٕ خٲطرٕ، قرآن کہِ تفسیٖر اور فہمہٕ خٲطرٕ۔ ٹھیٖک چھا گوٚبرا؟ اَتھ کیٛاہ وَنان اَتھ نۄقطس؟ یِم چھِ قرآنٕکۍ ساینسس۔ اَتھ چھِ وَنان شانِ نزول۔ تۄہہِ منٛز کُس وَنہِ مےٚ قرآنَس چھِ وَنان شانِ نزول؟ حدیثس کیٛاہ چھِ وَنان؟ رسول اللہ صلی اللہ علیہ وسلمو فرموو کُنہِ ساتہٕ حدیث، تَتھ اوس کانٛہہ بیک گراوُنٛڈ، کانٛہہ وجہ، پَتہٕ فرمووُکھ یہِ حدیث، تَتھ کیٛاہ وَنان؟ شاباش، شانِ ورود۔ یہِ کٔمۍ ووٚن؟ شاباش۔ شانِ نزول، شانِ ورود۔ واریاہن آیتن خٲطرٕ چھُ شانِ نزول زانُن ضروٗری۔ توٚتام یِن نہٕ تِم پوٗرٕ سمجھ کینٛہہ، بلکہِ سمجھ یِن نہٕ کِہیٖنۍ۔ اللہ تعالیٰ فرماوان، اللہ تعالیٰ ہن بوٗز، کٔمۍ سُنٛد بوٗزُن؟ التی تجادلک، قول التی تجادلک فی زوجہا۔ کُنہِ ساتہٕ چھُ فی یَس معنی گژھان عن۔ کیٛاہ چھُ آسان؟ یُس پننِس خاندارس متعلق تۄہہِ سۭتۍ بحث ٲس کران۔ یہِ چھُنہٕ کلیئر گژھان کینٛہہ گوٚبرا؟ ما چھُ گژھان کلیئر؟ لفظی معنی کیٛاہ چھُ اتھ؟ اللہ تعالیٰ نے اس عورت کا سنا جو آپ سے اپنے شوہر کے متعلق بحث کرتی تھی، مجادلہ کرتی تھی۔ کلیئر ما گوٚو یہِ؟ کلیئر ما گوٚو یہِ وۄنۍ؟ توے چھُنہٕ گوٚبرا ٹرانسلیشنٕے یوت کٲفی کینٛہہ، یا عربی زبانٕے یٲژ چھَنہٕ کٲفی کینٛہہ قرآن سمجھنہٕ خٲطرٕ۔ عربی زبانہِ سۭتۍ چھِ باقٕے اصوٗل تہِ۔ سُہ گوٚو معنی أمِس گژھِ قرآنَس پٮ۪ٹھ عبوٗر آسُن، مُفسِرَس۔ أمِس گژھِ احادیثَن پٮ۪ٹھ عبوٗر آسُن۔ أمِس گژھِ اصوٗلَن ہٕنٛز دِقت آسٕنۍ۔ أمِس گژھِ اسبابِ نزول پتہ آسٕنۍ۔ سمجھ آتا ہے بیٹے؟ أمِس گژھِ آسٕنۍ قانوٗن، ناسخ منسوخ پتہ۔ أمِس گژھِ پتہ آسٕنۍ متشابہات کیٛاہ گوٚو، محکمات کیٛاہ گوٚو، مقید کیٛاہ گوٚو، مطلق کیٛاہ گوٚو، اجمال کیٛاہ گوٚو، مفصل کیٛاہ گوٚو۔ کُنہِ ساتہٕ کرو اتھ پٮ۪ٹھ کتھ انشاءاللہ۔ حضرت عائشہ صدیقہ سٲنۍ موج فرمان، یہِ ٲس حضرت خولہ بنت ثعلبہ، سٲری پٔرِو رضی اللہ عنہا۔ یہِ کُس فرمان؟ ییٚتہِ چھُ ننان سٲنۍ موج چھِ ٲسمٕژ گریٹ سکالر، عٲلِم، چاہے سُہ حدیث اوس، چاہے سُہ تفسیٖر اوس، چاہے تِم باقٕے علوم ٲسۍ۔ سٲنۍ موج فرماوان، دَپان، مےٚ بوٗز نہٕ أمۍ سٕنٛز آواز کُٹھِس منٛز تہِ، حالانکہِ کُٹھ اوس مسجد نبویَس بالکل نزدیٖک، قریٖب، معموٗلی گیپ ٲس۔ فرمان، مےٚ ہیٚچ نہٕ أمۍ سٕنٛز آواز کَتہِ بوٗزِتھ، مگر اللہ تعالیٰ ہن بوٗز أمۍ سُنٛد ستن آسمانن ہیوٚر عرشس پٮ۪ٹھ۔ اللہ تعالیٰ بوٗزِن سٲنۍ دُعا تہِ۔ اللہ تعالیٰ چھُ عرشس پٮ۪ٹھ گرٛاین تہِ ترٛاین سارنٕے زانان۔ کرٛہِنۍ کٔنۍ، اتھ پٮ۪ٹھ چھِ کرٛہِنۍ ریٚیہِ پکان، کرٛہنِس راتس منٛز، نملة سوداء فی صفحة سوداء فی ظلمة سوداء۔ أکِس ریٚیہِ ہُنٛد اکھ اکھ قدم چھُ اللہ تعالیٰ زانان عرشس پٮ۪ٹھ۔ سمجھ آتا ہے بیٹے؟ أمِس کیٛاہ اوس ناو؟ أمِس دوٚپ خاندارن، أمِس اوس ناو اوس بن صامت۔ یہِ اوس عبادہ بن صامت صحابیَس بوے۔ دۄنوَے ٲسۍ یِم عظیٖم صحابی۔ بیک گراوُنٛڈ آوا سمجھ وۄنۍ؟ پتہٕ کَنۍ چھا بُزرگن یِوان سمجھ؟ بہٕ پرٛژھٕ نا انشاءاللہ۔ یہِ چھُ مُختٔلِف درس، یاد تھٲیزیو گوٚبرا۔ یَتھ چھُ واریاہ تھاوُن حِصہٕ۔ خاندارس کیٛاہ اوس ناو؟ اوس۔ یِم ٲسۍ بُجرس کُن حظ، بٲژ زٕ۔ اولاد ٲسۍ یِمن، شاید کورِ تہِ آسہٕ۔ أمۍ خاندارن ووٚن أمِس اَکہِ دۄہ تیزرس منٛز، بٲژن دۄن چھُ گژھان، البتہ بغض گژھِ نہٕ تھاوُن، زیٹھراوُن گژھِ نہٕ۔ بانن کیٛاہ ہیٚکہِ؟ شاباش، چھِنہ مشہوٗر کتھ، بانن چھُ، البتہ بانہٕ چھِنہٕ والٕنۍ کینٛہہ۔ دۄن بانن ہیٚکہِ گٔژھِتھ گرس منٛز، یعنی دۄن بٲژن گژھِ، مگر بانہٕ چھِنہٕ والٕنۍ کینٛہہ، بد زبٲنی چھَنہٕ کرٕنۍ کینٛہہ۔ شرارتس منٛز اور معموٗلی چیٖزن پٮ۪ٹھ چھُنہٕ طلاق تہٕ خُلع وَنُن کینٛہہ۔ طلاق گوٚو یُس خاندار دی، خُلع گوٚو یُس خاندارِنۍ منٛگہِ۔ سمجھ چھا یِوان؟ کُنہِ ساتہٕ چھِ أڑۍ کران خلط ملط اتھ۔ خاندار، زنان ہیٚکہِ نہٕ طلاق دِتھ۔ زنان ہیٚکہِ طلاقُک، ییٚمہِ ساتہٕ کانٛہہ جیٚنوَن ریٖزن آسہِ۔ اگر وِدآوُٹ ریٖزن آسہِ، تیٚلہِ چھُ بوٚڑ گۄناہ۔ یِتھَے کٔنۍ خاندارس متعلق چھُ، اگر خاندار بے گۄناہ خاندارنہِ مۄکلایہِ، دھمکی دِیہِ، یہِ تہِ چھُ حرام، یہِ تہِ چھُ گۄناہ۔ سمجھ چھا گوٚبرا یِوان؟ تُہۍ کٔرِو اللہ تعالیٰ شُکُر، بلکہِ اَسہِ پَزِ شُکُر مردن کَرُن کہِ زنانن تام چھُنہٕ طلاق کینٛہہ۔ اگر زنانن ہٮ۪تھ آسہِ ہا طلاق، تیٚلہِ آسن اکثر مرد مۄکلیمٕتۍ۔ أمِس گژھِ ہا چپلہِ، بوٗٹس اورٕ یورٕ، یا پَلوَس گژھِ ہا اورٕ یورٕ۔ مےٚ ٲس 8 نمبر چپلۍ اَنٕنۍ، ژےٚ چھے سَتَے أنمٕژ، طلاق۔ ٹھیٖک چھا گوٚبرا؟ چاے چھے أنمٕژ، ٲسی اَنٕنۍ، چاے چھے نہٕ ٹھیٖک أنمٕژ، لیٚدٕر چھے نہٕ ٹھیٖک أنمٕژ، طلاق۔ اللہ تعالیٰ فرمان، "قد سمع الله قول التي تجادلك في زوجها"۔ اللہ تعالیٰ ہن حض بوٗز تٔمِس خاتوٗن ہُنٛد، تٔمِس مومِن زَنہِ ہُنٛد مجادلہ۔ أمِس کیٛاہ اوس ناو؟ خولہ رضی اللہ عنہا۔ اکھ خولہ گٔے، خولہ چھِ واریاہ مشہوٗر۔ اکھ خولہ ٲس زبردست گُرۍ سوار تہٕ شاہ سوار۔ گوٚو، اگر زَنہِ ہٕنٛدٮ۪ن دٲیرَن منٛز آسہِ نا، پردَس منٛز، زَنہِ ہٕنٛدِ دٲیرَس منٛز، سٲنۍ کوٗر زبردست شاہ سوار تہِ، بٔڑ ڈرایور تہِ۔ چھا ٹھیٖک؟ یہِ چھُ سلفن نِش مِلان اَسہِ۔ سمجھ آتا ہے؟ بیٛاکھ گوٚو، اگر یہِ سکوٗٹرَس پٮ۪ٹھ نیرِ، وَڑنَے نیرِ، پَلو چھِنہٕ صحیح کینٛہہ، اور اَمہِ پَتہٕ چھِ یہِ کیٛاہ، سکوٗٹرَس پٮ۪ٹھ درٛاو، یہِ حض یہِ کَنَن چھِ لنٛجہِ لٲگِتھ۔ اَمہِ پَتہٕ واریاہ کورِ چھِ یِژھٕ گژھان دۄبَس منٛز تہِ حض۔ پَتہٕ دَپان، "او ماے گاڈ۔" "وتشتكي إلى الله"، بیٚیہِ ٲس یہِ شکایت کران اللہ تعالیٰ ہَس۔ کۄس ٲس شکایت کران؟ وُنہِ اوس نہٕ فٲصلہٕ گوٚمُت کینٛہہ۔ أمِس دوٚپ خاندارن شرارتس منٛز، أمِس دوٚپ خاندارن، "طلاق نہٕ کینٛہہ گوٚبرا، أنتِ كظهر أمي، ژٕ چھَکھ مےٚ ماجہِ ہِنٛدِ کمرٕکۍ پٲٹھۍ۔" عربس منٛز ٲسۍ کینٛہہ مرد تَمہِ ساتہٕ وَنان گۄڈٕ گۄڈٕ۔ پَتہٕ گوٚو قرآنُک گاش نٲزِل۔ ییٚلہِ خاندار وَنہِ نا خاندارنہِ، "ژٕ چھَکھ مےٚ ماجہِ ہِنٛدِ پٲٹھۍ"، قانوٗن چھُ برابر۔ اگر آز تہِ کانٛہہ یہِ جٲہِلانہ کلام کرِ، بیٚنہِ ہِنٛدِ پٲٹھۍ، "ژٕ چھَکھ مےٚ نانہِ ہِنٛدِ پٲٹھۍ"، نعوذ باللہ۔ وُنہِ اوس نہٕ قانوٗن گوٚمُت نٲزِل کینٛہہ۔ ییٚتہِ چھُ ننان دیٖنس منٛز چھَنہٕ گٮ۪لہٕ دِنہِ۔ اور فتویٰ دیُن کوٗتاہ بوٚڑ مسلہٕ چھُ۔ رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ چھِ کیٛاہ کران؟ بحث۔ البتہ وُنہِ اوس نہٕ قانوٗن گوٚمُت، نبی صلی اللہ علیہ وسلم ٲسۍ خاموش۔ یہِ حض ٲس اللہ تعالیٰ شکایت کران۔ "والله يسمع تحاوركما"، قرآن کٮ۪ن لفظن ژھٲنِو تُہۍ، "تحاوركما"، یعنی "مكالمتكما"۔ اللہ تعالیٰ حض اوس بوزان تٕہٕنٛز تحاور، یعنی کنورزیشن۔ کون کنورزیشن؟ بیٚیہِ جج کٕم ٲسۍ اَمہِ ساتہٕ؟ تیُتھ جج ما آسہِ کٕہٕنۍ حض؟ اور تیُتھ فٲصلہٕ کرن وول ما آسہِ کانٛہہ؟ "والله يسمع تحاوركما"، اللہ تعالیٰ اوس بوزان۔ پٮ۪ٹھ کَنہِ تہِ ووٚنُن "سمع"، "قد سمع"، ییٚتٮ۪ن تہِ ووٚنُن "يسمع"۔ "إن الله"، بیٚیہِ ووٚنُن ترٛیٚیِمہِ لَٹہِ، "إن الله سميع"، اللہ تعالیٰ چھُ بوزن وول سورُے، بصیٖر سورُے وٕچھن وول۔ ٹھیٖک چھا گوٚبرا؟ اِنسانَس تہِ ووٚنُن، "فجعلناه سميعا بصيرا"، اَسہِ بنوو اِنسان سمیع تہِ بصیٖر۔ سمیع تہِ، مگر کُجا اللہ تعالیٰ سُنٛد سمیع آسُن؟ کُجا؟ واللہ، فجعلناه، غالباً چھُ ساینس تہِ آز یی وَنان، گۄڈٕ چھُ اِنسانَس کَن یِوان۔ اللہ تعالیٰ ہن تہِ کیٛاہ ووٚن گۄڈٕ؟ اَسہِ بنوو یہِ بوزن وول تہِ وٕچھن وول۔ آز چھِ پران أسۍ سینس آرگنز۔ تِم کٔژ چھِ؟ پانٛژھ۔ پانٛژن منٛز چھِ ترٛےٚ قرآن بار بار بیان کران۔ "هو الذي أنشأكم وجعل لكم السمع والأبصار والأفئدة۔ إن السمع"، بیٚکِس جایہِ، "إن السمع والأبصار والأفئدة، إن السمع والبصر والفؤاد"۔ اللہ تعالیٰ فرمان، أچھن، کنن، بیٚیہِ دِلن، یِمن سارنٕے یی سوال کرنہٕ۔ کن، شاباش۔ بیٚیہِ یِم کیٛازِ یِوان ترٛےٚ اِکوَٹَے وَننہٕ؟ تۄہہِ منٛز کُس وَنہِ مےٚ؟ خاص کر ساینس پَرَن وٲلۍ، ساینٹِسٹ۔ قرآن کٮ۪ن أکِس أکِس حرفَس منٛز چھُ آسان سورُے ساینس بٔرِتھ، ساینسی سمندر۔ ؤنِو گوٚبرا، یِم ترٛےٚ کیٛازِ یِوان اِکوَٹَے؟ تِکیٛازِ یِم چھِ علمٕچ ترٛےٚ وَتہٕ۔ علم کٔمۍ سُنٛد چھُ؟ وٕچھُن۔ بوزُن کٔمۍ سُنٛد؟ اور دٮ۪ماغ تہٕ دِل سۭتۍ چھُ یہِ سمجھُن۔ امام ابن تیمیہ تہِ چھُ فرمان رحمہ اللہ، فرمان، "هذه طرق العلم ثلاث"، یِم چھِ علمٕچ ترٛےٚ وَتہٕ۔ کیٛاہ کیٛاہ؟ کَن، أچھ، بیٚیہِ پَتھ کُن گژھٕ بہٕ تھوڑا بیٚیہِ۔ اللہ تعالیٰ ہَن بوٗز تٔمِس زَنہِ ہُنٛد، یُس تۄہہِ سۭتۍ مجادلہ ٲس کران، بحث ٲس کران، کٔمِس مُتعلق؟ فی زوجہا۔ زوجہا کیٛاہ چھُ مُراد؟ نہ، تٔمِس کیٛاہ اوس ناو؟ اوس بن صامت۔ یہِ کٔمِس اوس بوے؟ عبادہ بن صامت۔ عبادہ بن صامتس ٲس خاندارِنۍ اُمِ حرام۔ اُمِ حرام ٲس بیٚنہِ اُمِ سلیمس، عظیٖم زٕ بیٚنہِ۔ مےٚ ٲس نبی صلی اللہ علیہ وسلمس ماس تہِ، ہاں؟ اللہ تعالیٰ فرمان، الذین یظاہرون، مےٚ کُن تھاو گوٚبرا پوٗرٕ، الذین یظاہرون منکم من نسائہم۔ یَتھ منٛز ہیٚچھِو نا تُہۍ علمِ خزانہٕ انشاءاللہ۔ اللہ تعالیٰ فرمان، یُس تۄہہِ منٛز پننٮ۪ن خاندارنٮ۪ن سۭتۍ کرِ ظِہار۔ ظِہار کتھ ونان؟ حالانکہ جواب دیُت مےٚ، پننہِ خاندارنہِ ونہِ، ژٕ گٔیکھ مےٚ موج۔ نعوذ باللہ، طلاق چھُنہٕ یہِ۔ یعنی ژٕ چھکھ مےٚ پٮ۪ٹھ حرام۔ طلاق چھُ الگ چیٖز۔ اللہ تعالیٰ فرمان، یُس تۄہہِ منٛز پننٮ۪ن خاندارنہِ سۭتۍ کیٛاہ کرِ؟ ظِہار تہِ چھِ اتھ ونان، مظاہرہ تہِ چھِ اتھ ونان۔ امیُک معنی گوٚو، ظِہار چھُ خاندار کران، خاندارِنۍ نہٕ کینٛہہ۔ اگر خاندار ونہِ نعوذ باللہ، یہِ حظ خاندارِنۍ ونہِ نعوذ باللہ پننِس ہسبنڈس، ژٕ گوٚکھ مےٚ بوے، بٲے جانا، یا ونہِ چاچا، انکل، اتھ ونو نہٕ ظِہار کینٛہہ۔ ظِہار کتھ ونو؟ یُس مرد کرِ پننہِ خاندارنہِ۔ امیُک مطلب گوٚو نہٕ نعوذ باللہ خاندارِنۍ ونہِ بٲے جانا۔ یہِ چھُنہٕ مطلب گوٚبرا۔ البتہ ییٚتٮ۪ن کرٕ بہٕ یہِ نصیحت تہِ، مارکیٹس منٛز چھِ کینٛہہ لقب، یِم چھِ غلط لقب۔ ممی، پاپا ونُن چھُ ٹھیٖک، ممی ونُن چھُ ٹھیٖک، مےٚ کُن تھاو گوٚبرا۔ بوبہٕ، یُتھ لفظ ممی، اُمی، بابا۔ البتہ کینٛہہ چیٖز چھِ، تِم چھِ محبتن بظٲہِر ٹھیٖک۔ مثلاً ماجہِ ونُن بہنا، مٲلِس ونُن انکلا۔ تۄہہِ چھُو بوٗزمُت کینٛہہ چھِ ونان یِم، کورِ تہِ ونان کینٛہہ۔ ماجہِ ونان دیٖدی۔ نعوذ باللہ، امہِ پتہٕ آسہِ پانے تہِ سمجھ آمُت۔ نعوذ باللہ کیازِ ووٚن مےٚ؟ موج چھےٚ دیٖدی؟ اگر تۄہہِ منٛز تہِ آسہِ کانٛہہ گوٚبرا یہِ ونان، اتھ احتیاط کرُن۔ أڑۍ چھِ مالٮ۪ن ونان بھیا۔ یہِ چھا مول کِنہٕ بوے؟ تٔمِس دَپان، "ژٕ کیٛازِ وَنان بھیا، برٛدر، کٔمِس؟" دَپان، "یہِ چھِ مےٚ واریاہ ٹوٹھ۔" اَدٕ مول چھُنہ، مول وَنُس۔ مےٚ اوس شاید اَکہِ دۄہ موج وَنان، دَپان، اَکھ لٔڑکہٕ نیوٗکھ حظ وٕچھنہِ۔ کورِ مانٛگنہِ چھَنہ یِوان وٕچھنہِ حظ۔ مارکیٹَس منٛز کَرِ ہۄچھِ ایکٹِنٛگ تہِ مٲرۍ أڑۍ، ہاو باوَن تہِ کٔرۍ خراب أڑۍ۔ اَڑٮ۪ن چھِ أنٛدرٕ ڈَنٛڈٕ وَسان گَرِ، نیٚبرٕ آسان انگریٖزۍ کَران، ایکچُؤلی۔ أنٛدرٕ آسان ڈَنٛڈٕ وَسان۔ یہِ حظ نیوٗکھ، أمِس دوٚپ لٔڑکی، لٔڑکہٕ لٔڑکی چھِنہ کَتھ کَران، اَصٕل چھُ، تِم ہٮ۪کَن پانہٕ ؤنۍ وٕچھِتھ، مگر ترٛیٚیِم گژھِ سۭتۍ آسُن تِمَن، ہا؟ کِنہٕ تِم تھاووکھ پارکہِ منٛز الگ حظ، ترٛیٚیِم گژھِ سۭتۍ آسُن۔ لٔڑکی ووٚن لٔڑکَس، کٔمِس؟ أمِس اوس وَنُن، تۄہہِ کٔژ حظ بٲے چھِ؟ بٲیِس کیٛاہ وَنان انگریٖزۍ پٲٹھۍ؟ تۄہہِ کٔژ حظ برٛدٲرٕس چھُ؟ یا وۄنۍ اگر انگریٖزۍ تہِ چھُ کَرُن، سُہ تہِ کَر۔ أمۍ ووٚن أمِس، تۄہہِ کٔژ حظ فادٲرٕس چھُ؟ الذین یظاہرون منکم من نسائہم۔ اللہ تعالیٰ فرمائے، یُس تۄہہِ منٛز چھُ پننٮ۪ن خاندارٮ۪ن کیٛاہ وَنان؟ مظاہرہ کران، ظِہار کران، ما ہن امہاتہم، تِم چھنہٕ یِہنٛزٕ ماجہِ کینٛہہ۔ پننہِ خاندارنہِ موج وننہٕ سۭتۍ بنہِ نہٕ یہِ موج کینٛہہ۔ کلیئر گوٚوا گوٚبرا؟ ییٚلہِ بہٕ وَنان کلیئر گوٚوا، زبانہِ سۭتۍ ؤنۍزیو تُہۍ اِنکار یا نکار۔ سمجھ آوا اصل پٲٹھۍ؟ آ، شاباش۔ اوٚتام زن اوسُس بہٕ اوٚتام ایجاب قبوٗل کرناوان۔ الذین یظاہرون منکم من نسائہم ما ہن امہاتہم۔ اُمُن جمع امہات۔ یِم چھنہٕ یِمن ماجہِ کینٛہہ۔ ماجہِ کم چھِ؟ ان امہاتہم۔ ییٚتہِ چھُ اِنُک معنی ما۔ استاد چھُنہ کمپلسری۔ اِن چھُ گژھان استعمال اگرٕ خٲطرٕ تہِ حرف شرط، مگر اِنس چھِ واریاہ معنی۔ ان امہاتہم الا اللائی، اکھ جمع چھُ اللاتی، اسم موصولہ، التی جمع اللاتی تہِ، اللائی تہِ۔ اللہ تعالیٰ فرمان، یِہٕنٛزٕ ماجہِ گٔے تِمے، ولدنہم، ولد یلد، تھوڑا بوٗزِو گردان ییٚتٮ۪ن گوٚبرا۔ ولدا، ولدا، ولدو، پران چھا؟ ولدت، ولدتا، ولدنا۔ جو لاسٹ میں نون ہے نا، یہ نون نسواں ہے۔ یہِ چھُنہٕ زٕہٕنۍ گِران۔ یِتھ کٔنۍ زَنہِ ژور بیٹھٕ نا، بیٚہوان نا کُنہِ جایہِ، بہٕ دَپہٕ نا سارے زَنہِ، اگر اورٕ کم بَلاے تہِ یِن، گاڑِ یِن، ٹریکٹر یِن، کم چیٖز، ییٚلہِ تِم کَتھٕ کَرنہِ چھِ لَگان، تِم وۄتھان نہٕ سہل سہل کینٛہہ۔ یِتھَے کٔنۍ چھُنہٕ نوٗنِ نِسواں تہِ گِران زٕہٕنۍ۔ نوٗنِ اعرابی گرتا ہے، لیکن اللہ تعالیٰ فرمان، ماجہِ گٔے یِمن تِمے، ولدنہم۔ ؤلِو گوٚبرا تُہۍ ییٚتٮ۪ن۔ آو بیٹیا۔ تۄہہِ چھُ گژھان تھوڑا۔ اَتہِ ما کانٛہہ ڈُوان مکانَس؟ ماجہِ گٔے یِمن تِمے، بہٕ چھُس نہٕ زیادٕ ڈیٖپ گژھان، ہا؟ بہٕ چھُس روزان تھوڑا بِٹویٖن، ہا؟ یِمن یِم زایہِ۔ ماجہِ وننہٕ سۭتۍ بنہِ نہٕ خاندارنہِ موج۔ ماجہِ کم گٔے؟ الولد الفراش، نبی صلی اللہ علیہ وسلم فرموو، وللآہل الحجر۔ بچہِ گوٚو یُس بسترس پٮ۪ٹھ زاو۔ وَإِنَّهُمْ لَيَقُولُونَ مُنْكَرًا مِنَ الْقَوْلِ وَزُورًا۔ اللہ تعالیٰ فرمایہِ، یِم چھِ اکھ بدتریٖن کتھ کران، اکھ ووٚن اللہ تعالیٰ ہن منکر اتھ کتھِ۔ یہِ چھِ زنہِ ہٕنٛز عظمت گوٚبرا، یہِ چھِنہٕ کھِلونہٕ کینٛہہ۔ یُس پننہِ خاندارنہِ ونہِ موج چھِ ہم، ماجہِ برابر۔ اللہ تعالیٰ فرمان، أمۍ کٔر بدتریٖن کتھ، مےٚ کُن تھاو ژٕ ہٮ۪س۔ وزورا، أي كذبا۔ کذبا گوٚو، أمۍ ؤنۍ اَپُز کَتھ۔ گوٚو، اَپزِ چھِ واریاہ قٕسٕم۔ یُس پننہِ ماجہِ وَنہِ کَتھ، أمِس کیٛاہ ووٚن قرآن؟ پننہِ خاندارنہِ وَنہِ موج۔ نہ، اَمہِ برونٛٹھ کیٛاہ ووٚن؟ منکرا أي قبیحا۔ وزورا، حدیث منٛز چھُنہ شہادت زور بوٚڑ گۄناہ، بَڑٮ۪ن گۄناہَن منٛز۔ ہا، وۄنۍ گوٚو کٲنٛسہِ یہِ، پننہِ خاندارنہِ ووٚن کٲنٛسہِ، زبانہِ منٛز درٛاو، یہِ بنہِ نہٕ موج أمِس کینٛہہ۔ یہِ گوٚو پتھ کُن تہِ گوٚو، ان اللہ لعفو غفور، گۄڈٕ ووٚنُن عفو، پتہٕ ووٚنُن غفور۔ اللہ تعالیٰ فرمان، بے شک چھُ اللہ تعالیٰ معاف کرن وول تہٕ مغفرت کرن وول۔ تۄہہِ منٛز کُس وَنہِ مےٚ ڈِفرنس گۄڈٕ؟ کۭتیاہ لٹہِ آسہِ تۄہہِ بوٗزمُت معاف تہٕ مغفرت؟ قرآنس منٛز چھُ واریاہن جاین یہِ، واعف عنا واغفر لنا وارحمنا۔ دعا شب قدرس منٛز چھُ اللہم انک عفو تحب العفو۔ کیٛاہ گوٚو مغفرت تہٕ عفوس کیٛاہ فرق چھِ؟ کُنہِ ساتہٕ چھِ یِم ہم معنی تہِ گژھان استعمال، مگر ییٚلہِ یِم دۄنوَے گژھن نا استعمال، تیٚلہِ چھُ عفوس تہٕ مغفرتس معنی فرق حض۔ ؤنِو گوٚبرا، عفوس تہٕ مغفرتس کیٛاہ فرق چھِ؟ بولو بیٹے۔ بہٕ وَنہٕ تۄہہِ سِمپل پٲٹھۍ، کٲشِر پٲٹھۍ۔ عفو معنی گوٚو مِٹاوُن، مغفرت معنی گوٚو ستر کرُن۔ توے چھِ عربی زبانہِ منٛز ہیلمٹس تہِ وَنان، ہیلمٹ زٲنِو نا تُہۍ، کلس لاگان چھِ، تتھ تہِ چھِ وَنان مغفر۔ مغفرت معنی گوٚو گۄناہ چھِ، گۄناہٕچ رجسٹر چھِ، اتھ کٔرۍزٮ۪م پردٕ۔ عفو معنی گوٚو یہِ ژھٕنزِ مِٹٲیِتھ، اتہِ گوٚژھ نہٕ اتھُے آسنُے کینٛہہ۔ سمجھن موٗجوٗب وَنہٕ بہٕ، سمجھن موٗجوٗب گوٚبرا۔ یہِ کیٛاہ دیُت مےٚ ییٚتٮ۪ن؟ یہِ گوٚو مغفرت۔ لٔکیٖر چھِنا أتی؟ یہِ کیٛاہ گوٚو؟ کتھ آیا سمجھ؟ ان اللہ لعفو غفور۔ یِم پننٮ۪ن خاندارنٮ۪ن ونان ماجہِ، اتھ کیٛاہ ونان؟ ظہار۔ یِم بننا ماجہِ ییٚمہِ سۭتۍ؟ خاندارن ووٚنُن پننہِ خاندارنہِ، اتھ کیٛاہ بنہِ وۄنۍ؟ یہِ روٗدا رشتہٕ باقٕے کِنہٕ ختم؟ طلاق ما چھُ یہِ؟ ختم ما گوٚو؟ رشتہٕ ما گوٚو ختم؟ البتہ خاندارِنۍ چھنہٕ کھِلون کینٛہہ۔ اللہ تعالیٰ چھُ ڈِسپلن کران بیان۔ اتھ چھِ ونان کفارہ گوٚبرا۔ یہِ چھُنہٕ مذہب کینٛہہ، یہِ چھُ وے آف the life گوٚبرا، سسٹم۔ 24 گٲنٛٹن یہِ کینٛہہ ضروٗرت آسہِ نا، سُہ چھُ قرآنس منٛز، بیٚیہِ سُنتس منٛز۔ یہِ چھُنہٕ ریلِجن کینٛہہ۔ توے چھنہٕ دیٖنی تہٕ دُنیٲوی تعلیٖم الگ کینٛہہ۔ یہِ چھِ بٔڑ برج گیپ تہٕ مُصیٖبت۔ یہِ چھا دُنیاہَس منٛز گژھان کِنہٕ گژھِ ٲخرتَس منٛز؟ دُنیاہَس منٛز گژھِ نا۔ خاندارَن ووٚن خاندارٮ۪ن، "ژٕ گٔیَکھ مےٚ موج۔" طلاق چھُ الگ چیٖز، ظِہار چھُ الگ چیٖز، اور ایلا چھُ الگ چیٖز، خُلع چھُ الگ چیٖز۔ یِم چھِ الگ الگ اصطلاح اور الگ الگ قانوٗن۔ مےٚ کُن تھاو گوٚبرا۔ کٲنٛسہِ ووٚنُن پننہِ خاندارنہِ کیٛاہ؟ اللہ تعالیٰ فرماوان، آیت نمبر 3 وٕچھِو تُہۍ غورٕ سان، والذین یظاہرون من نسائہم، یِم پننٮ۪ن خاندارنٮ۪ن سۭتۍ چھِ ظِہار کران، بیٚیہِ آو یِہوٚے لفظ۔ ظِہار کتھ ونان؟ ثم یعودون، یعنی ثم یرجعون، پتہٕ گٔے یِم واپس، رِٹٲرٕن۔ لما قالوا، یہِ کیٛاہ سا یِمو ووٚن؟ خاندارن ووٚن، اَمہِ پتہٕ گوٚو یہِ واپس خاندارنہِ نِش، مےٚ گٔے غلطی۔ بیٚیہِ بوٗزِو گوٚبرا، اے چھُ خاندار، بی چھِ خاندارِنۍ، اے ووٚن بی یَس، "ژٕ چھَکھ مےٚ موج۔" یہِ کوٗتاہ بوٚڑ مسلہٕ چھُ۔ یہِ مۄکلے یا کِنہٕ یہِ چھِ أمِس خاندارِنۍ؟ یہِ چھِ أمِس خاندارِنۍ۔ ٹھیٖک چھا؟ مگر حل کیٛاہ چھُ اَتھ؟ اللہ تعالیٰ فرمان، فتحریر رقبۃ من قبل، خاندارس چھُ اکھ غلام کرُن آزاد۔ یہِ چھا خاندارس کرُن خاندارنہِ؟ خاندارنہِ ما چھُ خطہٕے کانٛہہ؟ اکھ غلام چھُ آزاد کرُن، من قبل ان یتماسا۔ معاویہ، محمد معاویہ، کیٖپ کوایٹ۔ ان یتماسا، نزدیٖک گژھنہٕ برونٛٹھ۔ یِم زٕ بٲژ گژھن نہٕ زندگی گُزارٕنۍ توٚتام۔ زندگی آو تۄہہِ سمجھ گوٚبرا؟ کوٚتام؟ یوٚتام نہٕ خاندار اکھ غلام کرِ آزاد۔ تھکاوٹ ما آیہِ؟ وُنہِ چھُ ابتدٲیی پران أسۍ گوٚبرا۔ ذالکم توعظون بہ، اتھ ووٚن اللہ تعالیٰ ہن واز۔ یِتھے کٔنۍ چھُ تۄہہِ واز یِوان پرنہٕ۔ اتھ کیٛاہ ووٚن اللہ تعالیٰ ہن؟ گوٚو واز پرُن چھُ برٛاڈ لفظ۔ ٹھیٖک چھا؟ وازس چھِ زٕ قٕسم گوٚبرا۔ اکھ گوٚو واز وِد سپیچ، بیٚیہِ گوٚو واز وِد ایکشن۔ امام حسن بصری فرمان رحمہ اللہ، فرمان، الواعظ من وعظ الناس بفعلہ ولا بقولہ۔ اصل وٲعظ چھُ سُہ یُس کیریکٹر سۭتۍ، یہِ چھُ لڑکی خٲطرٕ تہِ، لڑکس خٲطرٕ تہِ، یُس پننہِ زبانہِ سۭتۍ واز پرِ نہٕ کینٛہہ، بلکہِ کمہِ سۭتۍ؟ یہِ گٔے سٲنۍ سلف۔ آز چھِ پران أسۍ ایکشن لوڈر دین سپیکس۔ سمجھ آتا؟ تُہۍ چھِو کٲنٛسہِ کُنہِ جایہِ وَنان، "غض بصر کٔرِو حظ"، نہ، چشمہٕ تھٲیِو حظ غٲرَس کُن مہ حظ۔ شرم، حیا، امانت، دیانت، پاک دامنی، حرام رِلیشنُک زہر، یہِ کوٗتاہ بوٚڑ زہر چھُ، وغیرہ وغیرہ۔ مگر اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، یہِ واز پرن وول تہِ واز پرن واجیٚنۍ سپیکر، یہِ چھُ پانہٕ اَتھ منٛز مُبتلا۔ حالانکہ کَتھ چھِ صحیح، کَتھِ پٮ۪ٹھ پَزِ عمل کَرٕنۍ، مگر أمۍ سُنٛد، اہن حظ، أمۍ سٕنٛدِ ایکشن چھِ اَتھ کیٛاہ ٹھوٚر بَنان۔ زبانہِ سۭتۍ چھُ وَنان یہِ مہ کَر، مگر پننہِ کِردار سۭتۍ چھُ وَنان یہِ کَر۔ زبانہِ سۭتۍ چھُ وَنان یہِ جنتَس، مگر پننہِ کِردار سۭتۍ چھُ وَنان یہِ کیٛاہ؟ سمجھ چھا گوٚبرا یِوان؟ اَصٕل واز کٔمِس سۭتۍ چھُ؟ پننہِ کیریکٹر تہٕ پننہِ اخلاق سۭتۍ۔ گفتار کا غازی بن تو سکا، کردار کا غازی بن نہ سکا۔ اللہ تعالیٰ بنٲوِن أسۍ پٔزۍ پٲٹھۍ کردارٕکۍ تہِ۔ گفتارُک غازی چھُ سہل بنُن گوٚبرا۔ سمجھ آتا ہے؟ اتھ ووٚن اللہ تعالیٰ ہن واز۔ اللہ تعالیٰ فرمان، ذالک توعظون بہ واللہ بما تعملون خبیر۔ اللہ تعالیٰ چھُ خبر تھاوان تُہۍ کیٛاہ چھِو کران۔ خبردار۔ کجا سُہ خبردار اور کجا لُکھ خبردار۔ سمجھ آتا بیٹے؟ اللہ تعالیٰ چھُ اکھ ناو خبیٖر تہِ، ہاں؟ اور خبیٖرس چھُ اکھ معنی ایکسپرٹ تہِ۔ وۄنۍ دپو نا أسۍ اللہ تعالیٰ ہس خٲطرٕ ایکسپرٹ۔ اللہ تعالیٰ ہس متعلق ونو أسۍ، سُہ چھُ ذرٕ ذرٕ خبر تھاوان۔ ٹھیٖک چھا؟ زٔمیٖنَس تَل کیٛاہ چھُ؟ زٔمیٖنَس پٮ۪ٹھ کیٛاہ چھُ؟ سمندرن منٛز کیٛاہ چھُ؟ سمندرن ہیٚرِ کیٛاہ چھُ؟ اکھ ذرٕ آسمان تہٕ زٔمیٖنَس منٛز، اکھ ذرٕ سارنٕے آسمان زٔمیٖنَن منٛز، اکھ ذرٕ کوٗتاہ لۄکُٹ آسہِ؟ یأتی بہا اللہ، تَتھ تہِ اَنہِ اللہ تعالیٰ۔ تٔمِس آسہِ نا پتہ یہِ غٲر محرم تہِ غٲر محرم کیٛاہ چھُ کران ژوٗرِ ژوٗرِ؟ ؤنِو گوٚبرا، یَس تہِ نو دِلہٕ سۭتۍ۔ تٔمِس آسہِ نا پتہ یہِ حرام خوری تہِ حلال، تٔمِس دِیا کانٛہہ دھوکہٕ؟ یہِ چھُ ییٚتی گوٚبرا، تٔمِس نِش کیٛاہ کۄرپشن چلہِ تہٕ چمچہٕ گٔری چلہِ اور بلیک میلنگ چلہِ؟ یہِ چھُ کانٛہہ نفر کران کٲنٛسہِ نفرس بلیک میل، خاص کر کینٛہہ کورِ چھِ گژھان غلط بلیک میل۔ چمچہٕ گٔری، یہِ چھُ آز عام، کۄرپشن، رشوت خوری، بہٕ دَپان سمندر، مگرمچھ کے آنسو، دل اکھ، زُبان بیٛاکھ، بہٕ ہا وَنَے جگر، یہِ چھُ عام، مگر پتہٕ پتہٕ وَنان بہٕ ژَٹہٕ أمِس جِگرٕے۔ برونٛہہ کَنہِ دوس یارے کَن، پَتہٕ کَنہِ ژَٹان کَنٕے۔ برونٛہہ کَنہِ چھِ کمالٕچ وٮ۪س تہِ بیٚنہِ، مگر یہِ آسان مسالہٕ وٮ۪س، مسالہٕ خٲطرٕ۔ مسالہٕ ژوٚٹ چھُنہ؟ بیٚیہِ بِریانی وِریانی۔ وَنے گوٚبرا، یہِ وٮ۪س گژھِ آسٕنۍ بِریانی خٲطرٕ کِنہٕ مٲلکَس، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ گژھِ آسٕنۍ یہِ؟ سمجھ چھا گوٚبرا؟ بہٕ چھُس سمجھان ساروی کھۄتہٕ بدتریٖن کرائم، شراب چھُ یِوان اَتھِ، چرس چھُ یِوان اَتھِ، یہ بھی کرائم ہے، بڑے بڑے کرائم، مگر بہٕ چھُس دَپان انٹرنل کرائم، انٹرنل کرائم، ساروی کھۄتہٕ بوٚڑ کرائم، یَتھ منٛز أڑۍ دیٖندار تہِ چھِ مُبتلا دیٖن کِس ناوَس پٮ۪ٹھ، سُہ چھِ مفاد پرستی گوٚبرا، خۄد غرضی۔ ییٚلہِ پَنُن آسہِ، پَنُن، وَلہٕ، یہِ چھِ مےٚ وٮ۪س، تامَتھ ہٮ۪مہٕ بہٕ أمِس چین پینٹلم، مال، بیٚیہِ فراق، مےٚ چھُ گژھُن سالَس۔ مگر ییٚلہِ مُصیٖبت آسہِ أمۍ سٕے وٮ۪س، یِہوٚے وٮ۪س چھےٚ، یِہوٚے بیٚنہِ چھِ۔ ییٚلہِ مُصیٖبتَن منٛز چھِ آسان، ڈِپریشنَن منٛز چھِ آسان، اور اینزایٹی منٛز چھُ آسان، زَن نہٕ اوسُے أمِس اللہ تعالیٰ ہَس وَرٲے کانٛہہ۔ ییٚتٮ۪ن چھُ گوٚبرا نصیحت تۄہہِ، یِم چھِنہٕ مولوی صٲبٕنۍ جذبات۔ یہِ تھٲیزیو تُہۍ ہمیشہِ یاد۔ تُہۍ مالنہِ ٲسِوٕ، وٲرِوِ ٲسِوٕ گوٚبرا، کَتہِ ٲسِو، خوشی منٛز ٲسِو، اللہ تعالیٰ بچٲیِن مُصیٖبتَن منٛز ٲسِو، اَکھ یہِ نصیحت تھٲیزیو تُہۍ ہمیشہِ یاد۔ تھاوو یاد؟ کُس تھاوِ یاد حظ؟ نہ، سُہ تُلہِ اَتھٕ حظ، بلکہِ دۄنوَے۔ اَکہِ طرفہٕ سارے نصیحت، نصیحتٕکۍ سمندر، بیٚکہِ طرفہٕ اَکھ نصیحت۔ ییٚلہِ تہِ خصوٗصاً ییٚلہِ مُصیٖبت آسہِ، پَنُن پان باسہِ بے سہارٕ زَن، ستا ہوا اور تھکا ہوا اور رلایا ہوا، یاد تھٲیزیو، سُہ تھٲیزیو تُہۍ یہِ نصیحت یاد، اللہ تعالیٰ چھُ تُہنٛدِ خٲطرٕ کٲفی۔ ٹھیٖک چھا؟ پننہِ دِلہٕ سۭتۍ اور پننہِ کردار سۭتۍ تھٲیزیو یاد گوٚبرا، your best friend is Allah۔ تٔمِس نِش چھَنہٕ بے وفٲیی کینٛہہ۔ دُنیاہَس منٛز چھِ أڑۍ بٔڑۍ بٔڑۍ وفادار بنان بے وفا۔ یاد رکھنا، سیٖنہٕ چھِ سارنٕے، مگر سیٖنَن منٛز چھُنہٕ وفا سارنٕے کینٛہہ۔ سیٖنہٕ چھِ سارنٕے، مگر سیٖنَن منٛز چھُنہٕ سارنٕے اخلاص کینٛہہ۔ تھوٚو تۄہہِ یاد؟ ییٚلہِ تہِ پَنُن پان آسہِ نا باسان پَتھر پیوٚمُت تہٕ تھوٚکمُت، تَتٮ۪ن گژھِ کٔمِس نِش گژھُن؟ اپنے ناز و نیاز اسی کے سامنے رکھو۔ اگر تۄہہِ سٲری ترٛاوَن، مگر پَنُن مٲلِک تہٕ رب اللہ تعالیٰ ترٛایہِ نہٕ، تُہۍ ترٛٲیِو کٲنٛسہِ؟ اگر تۄہہِ سٲری کرن لل مت لاے، مگر اللہ تعالیٰ ہن چھُو تُہۍ ترٛٲومٕتۍ، اللہ تعالیٰ بچٲیِن۔ بہٕ چھُس مثال دِوان، اللہ تعالیٰ نے آپ کو، تۄہہِ سۭتۍ چھا کانٛہہ؟ کٕہٕنۍ تہِ ٲسِن نہٕ، نو پرابلم۔ جس کے ساتھ پوری کائنات ہو مگر رب کائنات نہیں ہو، أمِس سۭتۍ چھُنہٕ کٕہٕنۍ۔ مگر جس کے ساتھ رب کائنات ہو، اللہ تعالیٰ بٔنِن تۄہہِ سارنٕے کٲفی تہٕ شٲفی۔ کوٚتَن وٲتۍ أسۍ؟ فمن لم يجد فصيام شهرين متتابعين، یُس نہٕ غلام ہیٚکہِ آزاد کٔرِتھ، من لم يجد یعنی من لم يستطع، سُہ روٗزِن دۄن رٮ۪تن یعنی قمری رٮ۪تھ، متتابعين لگاتار روٗزِن دۄن رٮ۪تن روزدار۔ یہِ چھُ ڈسپلن گوٚبرا۔ خاندارِنۍ چھنہٕ معموٗلی کینٛہہ، کوٗر چھنہٕ کھِلونہٕ کینٛہہ۔ یہِ خۄش گژھِ تہِ کرو، تہِ ونو۔ یہِ عظمت کر یی سمجھ خاندارس تہٕ خاندارنہِ؟ ییٚلہِ تِم قرآن سمجھن وچھِ ؤنۍ زِ اللہ تعالیٰ فرمان، دۄن رٮ۪تن روٗزِن روزدار، من قبل ان يتماسا، امہِ برونٛہہ، اتٮ۪ن تہِ ووٚن اللہ تعالیٰ ہن یِہوٚے لفظ، قریب گژھنہٕ برونٛٹھ۔ آیہِ نا زٕ؟ گۄڈٕنِچ آپشن کیٛاہ چھِ؟ دوٚیِم کیٛاہ چھِ؟ ترٛیٚیِم کیٛاہ چھِ؟ فمن لم يستطع، ییٚتہِ ووٚن اللہ تعالیٰ يستطع لفظ، ییٚمِس نہٕ طاقت آسہِ، فاطعام 60 مسكينا، یہِ کھیٛانٲیِن 60 مسکیٖنن کھٮ۪ن۔ ٹھیٖک چھا؟ اکھ گوٚو 60 مسکیٖنن ہُنٛد أکسٕے غریٖبس دیُن۔ بعض اہل علم چھِ ونان، یہِ چھُنہٕ صحیح۔ 60 مسکیٖن ووٚن اللہ تعالیٰ ہن۔ کیٛاہ ووٚنُن؟ گۄڈٕنِچ آپشن کیٛاہ پٔر اَسہِ؟ دوٚیِم، اگر نہٕ طاقت۔ اچھا، ییٚتٮ۪ن چھُ نۄقطہٕ اکھ گوٚبرا۔ یُتھ خاندار وَنہِ ہا، دَپہِ، بہٕ حظ روزٕ پانٛژھ پانٛژھ دۄہ روزدار، 10 10 دۄہ روزدار۔ یِتھ کٔنۍ قضاہَس منٛز چھُنہ وُسعت، یا شوالٕکۍ شےٚ دۄہ چھِ، سُہ چلہِ نہٕ کینٛہہ۔ اگر أمۍ دۄن رٮ۪تن منٛز اکھ دۄہ چھُ برنَے، ژھۄٹروو أمۍ زٕ دۄہ، أمِس چھُ واپس برٕنۍ زٕ رٮ۪تھ۔ پٔرِو اللہ اکبر۔ بات سمجھ آیا؟ اگر کانٛہہ 2 رٮ۪تن چھُ روزدار، یہِ روٗد کیٛاہ؟ 2 دۄہ ژھۄٹرٲیِم، أمِس کیٛاہ چھُ گژھُن؟ أمِس چھُ نَیہِ سرٕ بنُن 2 رٮ۪تھ۔ کیٛازِ شرط چھُ متتابعین، یہِ روٗزِن دۄن۔ اللہ تعالیٰ فرمان، "ذالک لتؤمنوا باللہ ورسولہ"، یہِ چھُ اَمہِ موٗجوٗب تاکہِ تُہۍ أنِو اللہ تعالیٰ ہَس پٮ۪ٹھ ایمان، بیٚیہِ تٔمۍ سٕنٛدِس رسوٗلَس۔ نیٖرِو گوٚبرا، نیٖرِو اللہ تعالیٰ۔ ٹھیٖک چھا گوٚبرا؟ تُہۍ کیٛاہ أنِو؟ بہٕ کَرٕ ژھوٚٹ کَرنٕچ کوٗشِش، ہا؟ تۄہہِ ما گوٚو ژیر گوٚبرا؟ بہٕ کَرٕ ژھوٚٹ۔ "وتلک حدود اللہ"، یِم چھُ اللہ تعالیٰ سٕنٛدۍ حدوٗد۔ ییٚتٮ۪ن چھُ نۄقطہٕ اَکھ، علمی نۄقطہٕ۔ یہِ سورُے چھُ علم۔ حدوٗدَس چھِ زٕ بٔڑۍ معنی۔ اَکھ گوٚو قانوٗن، یِتھ کٔنۍ میریڈ سنگسار کَرُن چھُنہ، تَتھ سزاہَس، تَتھ پُنِشمٮ۪نٛٹَس، شرعی پُنِشمٮ۪نٛٹَس، یَتھ نہٕ کَم زیادٕ گژھِ کینٛہہ۔ 4 رٮ۪تھ چھُ اَتھ ژَٹُن تہٕ ژَٹُن شرعی حکوٗمت۔ بیٛاکھ حدوٗدُک معنی چھُ اللہ تعالیٰ سٕنٛدۍ احکام، یہِ کٔرِو، یہِ ما کٔرِو۔ کَتھ آیا سمجھ؟ "وتلک حدود اللہ وللکافرین عذاب الیم"، اور کٲفرن خٲطرٕ کیٛاہ آسہِ؟ عذاب الیم۔ یوٚتام گوٚوا کلیئر؟ ظِہار آوا اصل پٲٹھۍ سمجھ؟ اَمِکۍ احکام آیا اصل پٲٹھۍ سمجھ؟ یا نہ؟ "ان الذین یحادون"، یعنی یعادون، یحادون چھُ معنی یعادون، یِم اللہ تعالیٰ سۭتۍ دشمنی کرن، ورسولہ، بیٚیہِ تٔمۍ سٕنٛدِس رسوٗلس سۭتۍ کیٛاہ کرن؟ کُبِتُوا، یعنی اُذِلُّوا، تِم گژھن ذلیل و خوار۔ "انما جعل الصغار والذلۃ علی من خالف امری"، حدیثس منٛز تہِ چھُ۔ یِم اللہ تہِ تٔمۍ سٕنٛدِس رسوٗلس سۭتۍ کرن دشمنی، کُبِتُوا، کُبِتُوا معنی تِم گژھن ذلیل۔ کم گژھن ذلیل؟ "کما کُبِتَ الذین من قبلہم"، یِتھ کٔنۍ ذلیل و خوار گٔے اَمہِ برٛونٛٹھِم لُکھ۔ بعض مفسرین چھِ لیکھان، یِتھ کٔنۍ اَمہِ برٛونٛٹھ گٔے منافقین تہِ کٲفِر ذلیل۔ "وقد انزلنا آیات بینات"، اللہ تعالیٰ فرمان، اور بے شک اَسہِ کٔر ننہِ ننہِ آیات نٲزِل، یعنی قرآن چہِ آیات۔ مےٚ کُن تھاو گوٚبرا۔ "وللکافرین عذاب مہین"، اور کٲفرن خٲطرٕ آسہِ رسوا کرن وول عذاب۔ کمن خٲطرٕ؟ آیت نمبر 6، "یوم یبعثہم اللہ جمیعا"۔ اللہ تعالیٰ فرمان تَمہِ دۄہ، کَمہِ دۄہ؟ اللہ تعالیٰ کَرِ یِمن سارنٕے جمع۔ "لا یغادر صغیرا ولا کبیرا الا احصاہا"، اکھ تہِ یی نہٕ ترٛاونہٕ۔ تَمہِ دۄہ کَرِ اللہ تعالیٰ کیٛاہ؟ سارنٕے جمع۔ جمع کیٛازِ کَرِ؟ "فینبئہم بما عملوا"۔ اللہ تعالیٰ وَنہِ یِمن پتہٕ تۄہہِ کیٛاہ کوٚروٕ۔ دُنیاہَس منٛز یہِ کیٛاہ سا یِمو کوٚر، یِمن یہِ وَننہٕ یِمو کیٛاہ کوٚر۔ تُہۍ کٔرِو اٹینڈنس اَمہِ پتہٕ غورا۔ "احصاہ اللہ"، اللہ تعالیٰ گٔنٛزرایہِ اَتھ۔ "ونسوہ"، مگر یِمو مٔشرو اللہ تعالیٰ، یِمو کٲفِرو مٔشرو اللہ تعالیٰ۔ "واللہ علی کل شیء شہید"، اللہ تعالیٰ چھُ پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ گواہ۔ آیت نمبر 7 وٕچھِو تُہۍ، 7۔ "الم تر"، یعنی "الم تنظر"، کیٛاہ تۄہہِ وٕچھِو نا؟ اصل اوس یہِ "ترا"، یا گوٚو ساکت لم کی وجہ سے۔ "الم تر"، کیٛاہ تۄہہِ وٕچھِو نا؟ "ان اللہ یعلم"، اللہ تعالیٰ چھُ زانان، "ما فی السماوات و ما فی الارض"، یہِ کینٛہہ سا آسمان تہٕ زٔمیٖنن منٛز چھُ۔ آسمان کٔژ چھِ؟ شاباش، پلوٗرل۔ سماواتس چھُ قرآنس منٛز ییٚتٮ۪ن تہِ وٕچھِو، تَتٮ۪ن چھُ آسان الارض سنگیولر، مگر مُراد چھُ آسان جنس، کولیکٹ ناوُن۔ سمجھ آوا؟ کولیکٹ آسہِ تۄہہِ پتہ۔ یعنی سنگیولر چھُ آسان، مگر مُراد کیٛاہ چھُ آسان؟ جمع۔ اللہ تعالیٰ چھُ زانان ستن آسمانن تہٕ ستن زٔمیٖنن منٛز کیٛاہ چھُ۔ یہِ سورُے چھُ زانان کُس؟ "ما یکون من نجوی ثلاثۃ"۔ اللہ تعالیٰ فرمایہِ، ییٚلہِ ترٛےٚ نفر چھِ آسان، ترٛےٚ شخص چھِ آسان ژوٗرِ ژوٗرِ کتھ کران، اتھ چھِ ونان نجوا، ژوٗرِ ژوٗرِ کتھ کرنس۔ صحیح حدیثس منٛز چھُنہ ابو داؤدس منٛز، ییٚلہِ تُہۍ ترٛےٚ ٲسِو آسان، "فلا یتناجا"، دۄن پزِ نہٕ الگ گژھُن کینٛہہ ترٛیٚیمِس ترٛٲیِتھ۔ کُنہِ ساتہٕ چھِنہ ترٛےٚ کورِ آسان، زٕ گژھان الگ، پتہٕ کران کیٛاہ؟ اتھ کوٚر منع نبی صلی اللہ علیہ وسلم، فرمووُکھ، یہِ چھُ ترٛیٚیمِس دِوان ایذا۔ ییٚلہِ ترٛےٚ آسن، "الا ھو رابعھم"، ژوٗرِم چھُ یِمن کُس سۭتۍ؟ تُہۍ گوٚو بِہتھٕے شاید۔ ژوٗرِم چھُ شیطان، نعوذ باللہ۔ اللہ تعالیٰ فرمٲوِ، بوٗزِو، ییٚلہِ ترٛےٚ چھِ آسان ژوٗرِ ژوٗرِ کتھ کران، "الا ھو رابعھم"، ژوٗرِم چھُ آسان اللہ تعالیٰ یِمن سۭتۍ، "بعلمہ"۔ امام جلال الدین سیوطی تہِ فرمان رحمہ اللہ، سٲری سلف، اللہ تعالیٰ چھُ علمہٕ کِنۍ یِمن سۭتۍ، عظمت کِنۍ یِمن سۭتۍ۔ اور ذاتِ مبارکہ چھُ اللہ تعالیٰ سُنٛد عرشس پٮ۪ٹھ، مگر علمہٕ کِنۍ چھُ اللہ تعالیٰ۔ ولا خمسة إلا هو سادسهم۔ ییٚلہِ یِم پانٛژھ چھِ آسان ژوٗرِ ژوٗرِ کتھ کران، شیٚیِم چھُ آسان یِمن۔ ولا أدنى من ذلك، ادنیٰ یعنی اقل، امہِ کھۄتہٕ کم ٲسۍتن، ولا أكثر، امہِ کھۄتہٕ زیادٕ ٲسۍتن۔ کُنہِ ساتہٕ ہٮ۪کن زٕ تہِ ٲسِتھ، کُنہِ ساتہٕ ہٮ۪کن پانٛژو کھۄتہٕ زیادٕ ٲسِتھ۔ تۄہہِ چھا سمجھ یِوان گورا؟ إلا هو معهم، اللہ تعالیٰ چھُ یِمن سۭتۍ۔ کٕمن سۭتۍ؟ علامہ سعدی فرمان رحمہ اللہ، ییٚتٮ۪ن چھُ مُراد معیہ، اللہ تعالیٰ سُنٛد علم چھُ سۭتۍ سۭتۍ یِمن۔ أينما كانوا، ییٚتٮ۪ن تہِ چھِ یِم، تَتٮ۪ن چھُ یِمن اللہ تعالیٰ سۭتۍ۔ کٕمن؟ ییٚلہِ ترٛےٚ چھِ کران ژوٗرِ ژوٗرِ کتھ، ژوٗرِم کُس چھُ؟ ییٚلہِ پٲنٛژِم، پانٛژھ چھِ کران کتھ، شیٚیِم، امہِ کھۄتہٕ کم، امہِ کھۄتہٕ زیادٕ۔ آوا سمجھ گورا؟ ییٚمہِ ساتہٕ تُہۍ زٕ ٲسِو نا آسان، تُہۍ تھٲیزیو یاد، ترٛیٚیِم کُس چھُ؟ توے پزِ نہٕ ژوٗرِ ژوٗرِ غلط کتھٕ۔ اتھ چھِ ونان مناجات، نجا۔ ثم ينبئهم بما عملوا يوم القيامة۔ پتہٕ ونہِ یِمن اللہ تعالیٰ قیامتہٕ کہِ دۄہ یِم کیٛاہ ٲسۍ کران۔ إن الله بكل شيء عليم۔ اللہ تعالیٰ چھُ پرٛٮ۪تھ کانٛہہ چیٖز زانان۔ ییٚمِس نفرس یہِ سمجھ یی یا ییٚمِس کورِ یہِ سمجھ یی پٔزۍ پٲٹھۍ، یہِ کریا غلط زانٛہہ؟ کیٛازِ أمِس چھَنہ پتہ مےٚ چھُ اللہ تعالیٰ وٕچھان، اللہ تعالیٰ بوزان تہٕ زانان۔ آیت نمبر وٕچھِو تُہۍ 8۔ ألم تر إلى الذين نهوا، کیٛاہ تۄہہِ وٕچھِو نا تِمن لُکن کُن، نهوا، یہِ چھُ فعلِ ماضی مجہوٗل گوٚبرا، نہا منٛز، یِمن منع آو کرنہٕ عن النجوى، کتھ؟ وۄنۍ ووٚن نا مےٚ، یِمن منع آو کرنہٕ ژوٗرِ ژوٗرِ کتھ کرنس، یِمن کتھن منٛز مخالفت آسہِ، غلط پلاننگ آسہِ۔ ثم يعودون، مگر تِم گٔے پتہٕ واپس، تِم چھِ پتہٕ واپس یِوان، لما نهوا عنه، یتھ تِمن منع آو کرنہٕ۔ ییٚتہِ چھُ مُراد مُنافِقن، یاد تھٲیزِ گوٚبرا۔ تِم ٲسۍ ژوٗرِ ژوٗرِ کیٛاہ آسان کران؟ ژۄنٛزٕ آسان کران۔ آز تہِ چھِ آسان ژوٗرِ ژوٗرِ ژۄنٛزٕ کران گۄنہس مُتعلق۔ اللہ تعالیٰ فرمان، مگر ويتناجون بالإثم والعدوان ومعصية الرسول، مگر تِم ٲسۍ کران کیٛاہ؟ ژوٗرِ ژوٗرِ کتھ، کتھ مُتعلق؟ گۄنہس مُتعلق، بیٚیہِ زیادتی مُتعلق، بیٚیہِ رسول سٕنٛدِس مخالفتس، معصیت الرسول۔ یہِ کٕم ٲسۍ کران؟ بولو بیٹے۔ یہود، یہود، اہلِ کتاب۔ تِم کیٛاہ ٲسۍ آسان کیٛاہ؟ اللہ تعالیٰ فرمان، وَإِذَا جَاءُوكَ، مےٚ ووٚن نا تَوَے کانٹیکٹ زانُن چھُ ضروٗری اور اُستاد آسُن چھُ ضروٗری۔ ییٚلہِ تِم تۄہہِ نِش ٲسۍ یِوان، حَيَّوْكَ، تِم ٲسۍ تۄہہِ سُہ سلام کران، کم؟ یہود، یا رسول اللہ، بِمَا لَمْ يُحَيِّكَ بِهِ اللَّهُ، یُس نہٕ سلام تۄہہِ اللہ تعالیٰ ہن کٔر۔ تۄہہِ منٛز کُس وَنہِ مےٚ اَمیُک مطلب؟ یہِ کیٛاہ وَنان اللہ تعالیٰ؟ ییٚلہِ یِم یہودی، جب یہ یہودی آپ کے پاس آتے تھے، ایسی سلام کرتے تھے جو اللہ تعالیٰ نے، یہِ کیٛاہ مطلب؟ یِم ٲسۍ وَنان یہود نبی صلی اللہ علیہ وسلمس، السلام علیکم، نعوذ باللہ، یعنی الموت علیکم۔ یہِ حدیث عائشہ چھُنہ مشہوٗر؟ اَکہِ دۄہ آے السلام علیکم، حضرت عائشہ ووٚنُکھ، تۄہہِ تہِ ٲسنو سام موت، بیٚیہِ ٲسنو لعنت اللہ تعالیٰ سٕنٛز۔ فرموس، عائشہ، نرمی کر، اللہ تعالیٰ چھُ نرمی کران پسند۔ یِمو ووٚن مےٚ السلام علیکم، مےٚ ووٚن یِمن واپس کیٛاہ؟ وعلیکم۔ یِہُنٛد بد دعا واتہِ نہٕ مےٚ، مگر میون بد دعا واتہِ یِمن۔ صحیح بخاریَس منٛز چھُ۔ البتہ السلام علیکم چھُ اصل، سلام علیکم، السلام علیکم تہِ ہٮ۪کو، سلام علیکم، ٹھیٖک چھُ۔ بلکہِ قرآنس منٛز چھُ زیادٕ سلام علیکمٕے آمُت، سلام علیکم بما صبرتم، سلام علیکم بما طبتم، سلام قولا من رب رحیم۔ سمجھ چھا گوٚبرا یِوان؟ غلط کیٛاہ چھُ؟ السلام علیکم، السلام علیکم۔ گژھِ کَرِ اللہ تعالیٰ ہلاک۔ اچھا، کینٛہہ چھِ درٛامٕتۍ نٔے چیٖز، اگرچہِ تِمن بد دعا وَنو نہٕ، مگر ٹھیٖک چھِنہٕ کینٛہہ۔ مثلاً، السلام علیکم، السلام علیکم، یہِ کیٛاہ گوٚو السلام علیکم؟ وٕچھمُت چھا تۄہہِ؟ أڑۍ چھِ میٖمَس بڑراوان، سلام علیکم حظ۔ غلط۔ اَڑٕ، اچھا، کینٛہہ چھِ وَنان، السلام علیکم حٲضرانِ جماعت۔ ییٚلہِ ژےٚ السلام علیکم کوٚرُتھ سارنٕے سلام، حٲضرانِ جماعت کَتھ چھُ وَنُن؟ اچھا، ییٚلہِ سلام کانٛہہ سوزِ کٲنٛسہِ، مطلب، اکھ وٮ۪س سوزِ بیٚکِس وٮ۪سہِ سلام، ہے مےٚ سوٗزنَے سلام، اکثر کیٛاہ وَنان تٔمِس؟ وعلیکم السلام۔ مگر ہُہ روٗز نا پینڈنگ حض، ییٚمۍ تۄہہِ سلام کٔر۔ اَتٮ۪ن چھُ سُنت، اَتٮ۪ن گژھِ وَنُن، وعلیکم السلام وعلیہا السلام۔ یاد رکھنا، آپ پر بھی سلام۔ پٔتِم لاین چھِ کیٛاہ تام سونٛچان۔ اور تٔمِس تہِ ٲسِن، پٔتِم لاینہِ کینٛہہ، پٔتِم نفر کینٛہہ۔ سمجھ چھا گوٚبرا یِوان؟ اچھا، ییٚتٮ۪ن کرٕ بہٕ یہِ تہِ نصیحت۔ موبایلَس پٮ۪ٹھ چھِ کینٛہہ لیکھان سلام AA۔ بوٗزمُت چھا؟ AA۔ یہِ کیٛاہ گوٚو AA؟ یہِ گٔے سلام؟ سلام کرنس مِلان 30 ثواب۔ صحیح حدیث ابو داؤدس منٛز۔ أمِس گژھِ واپس لیکھُن BB۔ ٹھیٖک چھا گوٚبرا؟ اللہ تعالیٰ فرمان، یِم ٲسۍ تۄہہِ سلام کران، یُس نہٕ تۄہہِ اللہ تعالیٰ ہن کیٛاہ کٔر؟ تِم کیٛاہ ٲسۍ ونان؟ سام علیکم، نعوذ باللہ، تۄہہِ کیٛاہ ٲسۍ نو؟ ویقولون فی انفسہم، اور یِم یہوٗد ٲسۍ پننِس دِلس منٛز ونان، یہِ برٛم چھُ آز تہِ واریاہن، یعنی بے باک بنُن، بے باک، مےٚ کُس پرٛژھِ کانٛہہ؟ یِم ٲسۍ پننٮ۪ن دِلن منٛز ونان، لولا یعذبنا اللہ بما نقول، اللہ تعالیٰ کیازِ چھُنہٕ أسۍ عذاب کران، یہِ کینٛژھا أسۍ ونان چھِ۔ کٕم ٲسۍ ونان؟ کیٛاہ ٲسۍ ونان؟ یِم چھِ 5-6 منٹ، 5-10 منٹ گوٚبرا۔ تُہۍ خۄش قسمت تھٲیزیو واریاہ۔ اگر أسۍ غلط چھِ ونان، اللہ تعالیٰ کیازِ چھُنہٕ أسۍ کیٛاہ؟ مگر اللہ تعالیٰ چھُنہ حلیٖم حض۔ ان اللہ یمہل ولا یمہل۔ اکھ گوٚو یمہل، بیٛاکھ گوٚو اہمل، یہمل۔ اللہ تعالیٰ چھُ ڈیٖل دِوان، سُستی نہٕ کینٛہہ۔ سُہ چھُ پننہِ حکمت مطابق کیٛاہ دِوان؟ مگر ییٚلہِ اللہ تعالیٰ چھُنہ رٹان، پتہٕ چھُنہٕ سُہ۔ حسبہم جہنم۔ یِم چھا ونان اللہ تعالیٰ کیٛازِ چھُنہٕ اَسہِ عذاب کران؟ حسبہم جہنم، یِہنٛدِ خٲطرٕ چھُ کٲفی جہنم۔ حسبہم یعنی کافیہم۔ جہنمہٕ کھۄتہٕ چھا بوٚڑ عذاب کانٛہہ؟ یصلونہا یعنی یدخلونہا، یِم گژھن جہنمس منٛز دٲخل کر؟ فبئس المصیر، اور جہنم کۭژاہ بُرٕ جاے چھِ۔ اللہ تعالیٰ رٔچھِنۍ اَسہِ جہنمہٕ کہِ نارٕ نِش۔ یا ایھا الذین آمنوا، اے ایمان والیو، اذا تناجیتم، ییٚلہِ تُہۍ پانہٕ ؤنۍ ٲسِو کتھ کران ژوٗرِ ژوٗرِ۔ کٕمن چھُ اللہ تعالیٰ ونان اَسہِ؟ ایمان والٮ۪ن۔ اوٚتام کٕہٕنٛز ذِکِر ٲس؟ فلا تتناجوا بالاثم۔ کُنہِ ساتہٕ چھُ تا گژھان ایڈ، کُنہِ ساتہٕ چھُ تا گژھان ایڈ کینٛہہ۔ ییٚتہِ چھُ تا گوٚمُت ایڈ۔ فلا تتناجوا بالاثم، تُہۍ ٲسۍزیو نہٕ گۄنہَس پٮ۪ٹھ ژوٗرِ ژوٗرِ کران کتھ کینٛہہ۔ والعدوان، بیٚیہِ ظُلمس پٮ۪ٹھ، ومعصیت الرسول، بیٚیہِ رسول سٕنٛدِ نافرمٲنی پٮ۪ٹھ ژوٗرِ ژوٗرِ گژھِ کرٕنۍ کتھ کر؟ وتناجوا بالبر والتقوی، نیکی تہٕ تقواہس پٮ۪ٹھ۔ ییٚلہِ تُہۍ ژوٗرِ ژوٗرِ ٲسِو نا الگ کُن کتھ کران، یہِ کتھ پٮ۪ٹھ گژھِ آسٕنۍ؟ واتقوا اللہ الذی الیہ تحشرون، تٔمِس اللہ تعالیٰ ہس کھوژزیو، ییٚمِس کُن تُہۍ سارنٕے چھُو گژھُن۔ تحشرون یعنی تجمعون، تقبلون۔ اَمہِ پتہٕ تھٲیِو تُہۍ آیت نمبر 10 گوٚبرا، انما النجوی من الشیطان، یُس یہِ نجوا چھُ نا، یہِ چھُ شیطان سٕنٛدِ طرفہٕ، یعنی وسوس۔ ییٚتٮ۪ن کرٕ بہٕ یہِ تہِ، یہِ حض یہِ عرض، خواب تہِ چھِ واریاہ آسان شیطان سٕنٛدِ طرفہٕ، خاص کر میت وٕچھُن ڈیلی۔ میت وٕچھُن، یہِ چھُ شیطان کھوژناوان۔ الا کُنہِ ساتہٕ وٕچھو میت۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، ییٚلہِ تۄہہِ، صحیح حدیث چھُ، شیطان گِنٛدِ تۄہہِ سۭتۍ خوابس منٛز، فلا یحدثن بها احدا، یہِ خواب ٲسۍزیو نہٕ کٲنٛسے ونان۔ خواب کُس گژھِ وَنُن؟ سُہ گژھِ وَنُن، لا تقص الا عالم ناصح۔ سُہ خٲر خواہ عٲلمس، أکِس جایہِ چھُ، لا تحدث به لبیبا او حبیبا، ٹٲٹھِس، بیٚیہِ گژھِ وَنُن ایکسپٲرٹس۔ کٔمِس گژھِ وَنُن؟ البتہ غلط خواب وٕچھ کانٛہہ، سُہ چھُ آسان وسوس۔ کٔمۍ سٕنٛدِ طرفہٕ؟ خوابن چھِ ترٛےٚ قٕسم۔ کُل مِلا کر چھِ زٕ قٕسم بٔڑۍ، مگر پتہٕ تھوڑا کرو نا اتھ الگ، تیٚلہِ بنن یِم ترٛےٚ۔ یاد رکھے گے۔ کٔژ قٕسم؟ اکھ چھُ الرؤیا الصالحہ من اللہ، اللہ کی طرف سے۔ اکھ چھُ الرؤیا من الشیطان، کٔژ گٔے؟ شیطان سٕنٛدِ طرفہٕ۔ اکھ قٕسم چھُ احلام، اضغاث، سُہ گوٚو خیالات، فکر حض۔ سمجھ چھا گوٚبرا؟ کِہیٖنۍ آو نہٕ سمجھ۔ انسانس چھُ پریشر چھُنہ آسان، فکر، سُہ چھُ راتس وٕچھان۔ یہِ چھُنہٕ خواب۔ کینٛہہ کورِ چھِ آسان یا لڑکہٕ تہِ کینٛہہ، زیوٗٹھ خواب آسان۔ أڑِس گٲنٛٹس ونان ٹان ٹان ٹان۔ پتہٕ حض وُچھ مےٚ اُستاد یِتھ کٔنۍ درٛاو، پتہٕ حض ژایَس بیٚیہِ اندر، پتہٕ حض ژایَس بہٕ بیٚیہِ نٮ۪بر۔ پتہٕ حض وُچھ مےٚ کُل اکھ، کُلِس تل حض اکھ کۄکُر اکھ، کۄکرن یِتھ کٔنۍ، یہِ چھُنہٕ خواب۔ واریاہَن کورٮ۪ن ہٕنٛز ژھۄپہٕ، بس، بس، بس۔ ٹھیٖک چھا؟ رُت خواب آسان، تلاوت چھُ وٕچھان کانٛہہ، خانہ کعبہ چھُ وٕچھان کانٛہہ، اور ساروی کھۄتہٕ عظیٖم خواب۔ نبی صلی اللہ علیہ وسلم فرموو، "من رآنی فقد رآنی فإن الشیطان لا یتمثل بی۔" ییٚمۍ بہٕ وٕچھنَس، تٔمۍ وٕچھنَس بہٕ خوابَس منٛز، تٔمۍ وٕچھنَس پٔزۍ پٲٹھۍ۔ سمجھ چھا گوٚبرا یِوان؟ تُہۍ پٔرۍزیو کِتاب اکھ ضروٗر، کِتاب چھِ بے شُمار اَتھ پٮ۪ٹھ، اَتھ نۄقطس پٮ۪ٹھ۔ بُخاریَس منٛز چھِ کِتاب التعبیر، مُسلِمَس منٛز چھِ، ترمذیَس منٛز۔ اکھ کِتاب پٔرۍزیو تُہۍ، المنایات۔ یُس بہٕ کالہٕ اتفاقن پران، کالہٕ راتھ۔ یہِ چھِ امام ابن ابی دنیا لیٚچھمٕژ کِتاب گوٚبرا۔ امام ابن ابی دنیا۔ کیٛاہ چھُ؟ کِتاب کیٛاہ چھُ ناو؟ اللہ تعالیٰ، 10 مِنٹ نِمہٕ بہٕ اِنشاء اللہ 2 تام، تقریٖباً گژھِ گٲنٛٹٕے گوٚبرا۔ انما النجوی من الشیطان لیحزن الذین آمنوا۔ بس 5 مِنٹ۔ اللہ تعالیٰ فرمان، یَتھ منٛز چھُ وۄنۍ نجوا شیطان سٕنٛدِ طرفہٕ، جزاک اللہ خیر۔ یِم وسوس کٔمۍ سٕنٛدِ طرفہٕ چھِ؟ وسوسُک محور کُس چھُ؟ چوٗنٛکہِ وسوسس پٮ۪ٹھ آیہِ کتھ، کُنہِ ساتہٕ اگر اللہ تعالیٰ یوٚژھ، اتھ پٮ۪ٹھ گژھن 2 گٲنٛٹہٕ 2-3 آسٕنۍ، گٲنٛٹہٕ 2-4۔ یہِ چھِ بٔڑ بٮ۪مٲرۍ وٕنکیٚس۔ أتھۍ چھِ ونان أسۍ OCD، أتھۍ چھِ أسۍ ونان اینزایٹی تہِ بعض وقت، باقٕے باقٕے چیٖز۔ یہِ سورُے چھُ وسوس۔ اتھ چھِ آسان مُختٔلِف درجات تہِ قٕسم۔ کُنہِ ساتہٕ آبس منٛز، کُنہِ ساتہٕ وضوٗوس منٛز، کُنہِ ساتہٕ چھُ یہِ سرٛان کٔرِتھ کرناوان 10 لٹہِ سرٛان۔ یاد رکھنا، اکھ کوٗر چھِ مےٚ پنٕنۍ کوٗر اکھ پرٛژھان، وَنہٕ بہٕ کتہِ، کیٛاہ ناو، کتہِ پٮ۪ٹھ ٲس بہٕ؟ 2 مِنٹن دیُت مےٚ تٔمِس جواب حظ، مطلب کونسلنگ۔ دوٚپُن، بہٕ ٲسٕس پاگل گٔمٕژ، بہٕ گٔیَس وۄنۍ ٹھیٖک الحمدللہ۔ بہٕ کیٛاہ ٲسٕس گٔمٕژ؟ وضوٗ کٔرِتھ گژھِ ہا پاگل کانٛہہ؟ نعوذ باللہ۔ وضوٗ چھِ رحمت، نٮ۪ماز چھِ چشمن ہٕنٛز ٹھنڈک۔ شیطان چھُنہٕ گوٚبرا مٔکرٮ۪ن کامٮ۪ن۔ شیطان چھُ یِوان کٔمِس؟ حیا دار کورِ، نٮ۪ماز گُزار کورِ۔ شیطان کیٛاہ یی شیطانس؟ الذی یوسوس فی صدور الناس من الجنۃ والناس۔ یا ترٛایہِ نٮ۪مازِ منٛز، یا طہارتس منٛز، یا معاملاتن منٛز، وۄپر مردن، وۄپر زنٮ۪ن، وغیرہ وغیرہ، عقیٖدس منٛز۔ یاد رکھنا، ساروی کھۄتہٕ بوٚڑ دھوکہٕ چھُ شیطان سُنٛد کیٛاہ؟ وسوس۔ اور گۄڈٕنیتھ تہِ چھِ أمۍ کٲم کٔرمٕژ کیٛاہ؟ وسوس لہما۔ سٲنِس مٲلِس تہٕ ماجہِ ترٛوومُت وسوس۔ وسوس کیٛاہ چھُ گوٚبرا؟ وسوس چھَنہٕ کانٛہہ شکل کینٛہہ پٔڑ، وسوس چھُ پھۄکھ، زیٖر، خیالات۔ یاد رکھنا، یِمن وسوسن چھُ، یِم چھِ زانٕنۍ اور یِم چھِ ترٛاوٕنۍ۔ اور وسوسس چھُ ییٚتہِ قرآنٕچ تلاوت بوٚڑ علاج، خاص طور سورہ ناس، فلق، اعوذ بکلمات اللہ التامات وغیرہ۔ تتہِ چھُ وسوسس بوٚڑ علاج، سُہ گوٚو وسوس ترٛاوُن۔ یہِ چھُنہٕ مےٚ کِہیٖنۍ فضوٗل۔ یاد رکھنا، کٲنٛسہِ چھُ وسوس گژھان، وضوٗ کوٚر مےٚ، پھُٹ بیٚیہِ، پھُٹ بیٚیہِ، پھُٹ بیٚیہِ۔ اگر أمِس، مان لیجیے، فار ایگزامپل، اگر أمِس وضوٗ کٔرِتھ چھُ بیٚیہِ پھُٹان، بیٚیہِ پھُٹان، توتہِ چھُ معاف۔ کٲنٛسہِ ہیٚکہِ پرابلم تہِ ٲسِتھ، سلسلہ، سلسلۃ البول، یِتھ کٔنۍ استحاضہ چھُ آسان ماجٮ۪ن بیٚنٮ۪ن کورٮ۪ن، تَتھ تہِ چھُ معاف۔ دوٚیِم چیٖز، اکثر چھُ آسان وسوسٕے۔ یاد رکھنا، ان ترکتہ، سلف ٲسۍ وَنان کالضرع، یہِ مٲنۍ تو تُہۍ دۄدٕ تھَن۔ تۄہہِ منٛز کٔمِس چھِ گاو؟ تٔمِس چھِ زیادٕ، یہِ مٲنۍ تو تھَنٕکۍ پٲٹھۍ۔ تھَنٕکۍ پٲٹھۍ آسہِ تۄہہِ سَمٕجھ بہٕ کیٛاہ وَنان چھُس۔ ان ترکتہ کر و ان اخذتہ در۔ برابر تھَنہٕ منٛز کر نیرِ دۄد؟ ییٚلہِ اَتھ لَمو۔ یہِ چھُ اکثر وسواس گوٚبرا۔ کُنہِ ساتہٕ چھُ شیطان أمِس دَپان، "ژےٚ گٔے بیٚیہِ وضوٗ پھُٹُے ژےٚ"، سُہ آسان استنجو کے آب۔ کچھ نہیں ہوتا ہے۔ رسول اللہ صلی اللہ علیہ وسلمو کیٛاہ فرمو؟ ییٚلہِ تۄہہِ یٔڈ منٛز باسہِ کینٛہہ، صحیح حدیث، دیٖن ہیٚچھنہٕ خٲطرٕ چھُنہٕ منٛدچھُن۔ توٚتام نیٖرزیو نہٕ نٮ۪مازِ منٛز، فلا ینصرف حتى يسمع صوتا او يجد ريحا، یوٚتام نہٕ تۄہہِ آواز یا مُشک یی۔ گوٚو اصل چھُ یقیٖنس پٮ۪ٹھ گوٚبرا۔ یہِ چھِ صرف ٹینشن، بیٚیہِ چھُنہٕ کِہیٖنۍ۔ شیطان یی پردٕ واجٮ۪ن کورٮ۪ن پردٕ کِس روٗپس منٛز، دَپی، "ژٕ چھَکھ ہاوان یہِ پردٕ۔" تٔمِس گژھِ وَنُن یورٕ واپس، "لعنت اللہ علیک، لعنت ؤسۍ نَے، بہٕ چھُس ہاوان، نیر۔" کُنہِ ساتہٕ چھُ ہاونہٕ ورٲے چھُنہٕ چارَے۔ کُنہِ ساتہٕ ریاض چھُ الگ چیٖز گوٚبرا۔ کُنہِ ساتہٕ دَپان تۄہہِ اَتھ مٲنٛزِ رٲژ منٛز چھُ گٮ۪وُن وٮ۪وُن، وَلَے تورَے، دَپان بہٕ یِمہٕ نہٕ کینٛہہ۔ شیطان ترٛاوِ تۄہہِ وسوس، شیطان دَپہِ تۄہہِ، "ژٕ چھَکھ تھٮ۪کان"، دَپہِ، "اَدٕ بہٕ چھَس تھٮ۪کان، نیر۔" تُہۍ چھِو سڑکہِ پٮ۪ٹھ پَکان، تۄہہِ کیٛاہ چھُ حُکُم؟ شیطان ترٛاوِ تۄہہِ وسوس، شیطان وَنہِ تۄہہِ، "ژٕ چھَکھ ہاوان، مےٚ گژھن وَنٕنۍ، یہِ چھِ جنتٕچ حوٗر حظ، یہِ چھِنہٕ وٕچھٲنی کٲنٛسہِ کُن۔" اَدٕ سمجھ چھا گوٚبرا یِوان؟ کُنہِ ساتہٕ یی خٲرس منٛز تہِ تٕہٕنٛز نٮ۪ماز رُکایہِ۔ کۭژاہ کورِ چھےٚ، نعوذ باللہ، یِمن نٮ۪ماز چھُ گوٚب گژھان، دیٖندار۔ بہٕ چھُس نہٕ کران۔ اور یہِ یِیہِ تۄہہِ کتھ منٛز؟ خٲرٕ کِس روٗپس منٛز۔ تِلاوت کرنایہِ بنٛد۔ دَپہِ، ژٕ چھُکھ اَمہِ موٗجوٗب کران تِلاوت، ہٮ۪کان۔ تَتٮ۪ن گژھِ کرُن زیادَے پہم تِلاوت۔ یاد رکھا؟ أڑی چھِ وَنان، اہن حظ۔ اللہ تعالیٰ فرمان، "لِيَحْزُنَ الَّذِينَ آمَنُوا"، یہِ چھُ ایٖماندارن کران غمگیٖن، پریشان۔ اتھ منٛز یِن ایٖماندار کورِ تہِ۔ تۄہہِ گژھِ ییٚتٮ۪ن گوٚبرا عبرت تہِ تہٕ خوشی تہِ۔ امام ابن القیم فرمان رحمہ اللہ، فرمان، شیطان چھُ ساروی کھۄتہٕ زیادٕ گژھان خۄش مومِن کورِ غمگیٖن وٕچھُن۔ ساروی کھۄتہٕ خۄش۔ تیوٗتاہ چھُنہٕ بے حیٲیی سۭتۍ کھوژان شیطان۔ کوٗتاہ؟ یوٗتاہ أمِس یہِ غمگیٖن چھُ کران۔ ییٚلہِ یہِ غمگیٖن کرے، مےٚ کُن تھاو گوٚبرا، یہِ گٔے نا ڈِسٹرب، أمۍ سُنٛد وقت تہِ چھُ ضایع گژھان۔ واریاہ کورِ چھِ آسان مغز ژاپان دۄہس۔ یہِ چھُ أمِس غمگیٖن کران۔ 2003 منٛز کیٛاہ بَنی ژےٚ؟ ژےٚ یی اَصٕل رِشتہٕ، ژےٚ یی اَصٕل گَرٕ۔ ییٚلہِ ژٕ بیٚکِس گَرَس منٛز گژھکھ، ژٕ چھِ کِتھ کٔنۍ کران؟ پنٛنِس گَرَس منٛز چھُکھ ژٕ اَکہِ آیہِ کران۔ لعنت ٲسۍ نَے ژےٚ، ژٕ چھُکھ مےٚ ضایع کران وقت حظ۔ ییٚلہِ میٛانہِ ماجہِ کوٚر گَرٕ، یہِ کُس مسلہٕ چھُ؟ طالب علمے چھُ، تۄہہِ چھا سمجھ یِوان گوٚبرا؟ یہ سب کیا ہے؟ اکثر چھُ اتھ منٛز دخل وسوسن ہُنٛد۔ اچھا گوٚبرا، یہِ چھُنہ OCD ووسیڈی، اکثر ڈاکٹر ما ونان یِم؟ یہِ چھُ سورُے وسوس۔ کُنہِ ساتہٕ کرٕ بہٕ اتھ پٮ۪ٹھ مخصوٗص کتھ انشاءاللہ۔ بہٕ نِمہٕ 5-6 منٹ، وقت چھُ کم۔ اللہ تعالیٰ فرمایہِ، یہِ چھُ غمگیٖن کران کٕمن؟ ایمان والٮ۪ن۔ وَلَيْسَ بِضَارِّهِمْ شَيْئًا إِلَّا بِإِذْنِ اللَّهِ۔ شیطان ہیٚکہِ نہٕ یِمن نۄقصان واتنٲیِتھ، مگر تیُتُے نۄقصان، إِلَّا بِإِذْنِ اللَّهِ۔ 5-6 منٹ نِمہٕ بہٕ، 5 منٹ۔ یوٗتاہ اللہ تعالیٰ یوٚژھمُت آسہِ۔ یِہوٚے چھُ سحرس متعلق تہِ۔ سحر تہِ پوٚر تیُتُے۔ اکھ غلط فہمی چھےٚ، یُس بہٕ تۄہہِ دوٗر کرٕ گوٚبرا۔ واریاہ چھِ جذباتن منٛز دَپان، مےٚ چھِنہٕ سحر وحر پوران۔ یہِ چھِ غلط کتھ۔ سحر پورِ اصلسٕے۔ سمجھ آتا مےٚ؟ ہاں، سحر گر گژھِ نہٕ کامیاب أمِس اللہ تعالیٰ سٕنٛدِس وفادارس پٮ۪ٹھ کینٛہہ۔ ٲخرت جیت کٔمۍ سٕنٛز؟ کٔمۍ سٕنٛز یہِ؟ تُہۍ گوٚو وسوسس منٛز۔ زینہِ ٲخٕر یِہوٚے، مگر وقتی طور پورِ أمِس۔ دٮ۪ماغس پٮ۪ٹھ سحر، عزتس پٮ۪ٹھ سحر، فلٲنۍ چیٖز، فلٲنۍ چیٖز۔ وقتی طور پورِ، مگر کامیٲبی کٔمۍ سٕنٛز آسہِ؟ اللہ تعالیٰ فرمان، "وَعَلَى اللَّهِ فَلْيَتَوَكَّلِ الْمُؤْمِنُونَ۔" اللہ اکبر۔ سٲری پٔرِو۔ تۄہہِ کیٛازِ پوٚر اللہ اکبر؟ یہِ پوٚر تۄہہِ گۄڈٕ۔ تۄہہِ چھُو نا وَنُن اَسہِ کیٛازِ پَرو؟ اللہ تعالیٰ چھُ شیطان سٕنٛز ذِکِر کران۔ شیطان چھُ غمگیٖن کران کٕمن؟ اور سۭتی چھُ اللہ تعالیٰ وَنان علاج، مومِنن پَزِ بھروسہٕ کرُن کٔمِس پٮ۪ٹھ؟ گوٚو بھروسہٕ چھُ سارنٕے دادٮ۪ن علاج۔ پٔرِو وۄنۍ اللہ اکبر۔ سمجھ آتا ہے بیٹے؟ فَلْيَتَوَكَّلِ، ییٚتٮ۪ن چھُ اکھ پریکٹیکل سوال، یِمے مومِن چھِ، یِمن چھُنہ بھروسہٕ اللہ تعالیٰ ہس پٮ۪ٹھ؟ ہاں؟ اَمیُک معنی گوٚو، بھروسہٕ چھُ آسان آرٹیفِشل تہِ، ناوُک بھروسہٕ تہِ۔ تَوَے چھُ قرآن بار بار وَنان، بھروسہٕ کرن والٮ۪ن پَزِ بھروسہٕ کٔمِس پٮ۪ٹھ تھاوُن؟ اَمیُک معنی گوٚو، بھروسہٕ چھُ نقلی آسان اکثر۔ آز وَنہٕ بہٕ تۄہہِ عجیٖب تریٖن کَتھ تہِ، عجیٖب معنی چھُ عظیٖم۔ بھروسہٕ کَتھ وَنان؟ یہِ چھُ گوٹہٕ اکثر۔ یُتھ علاجی چھُنہٕ کانٛہہ، یِژھ کاونسلنگ چھَنہٕ کانٛہہ، یُتھ دوا چھُنہٕ کانٛہہ۔ اللہ تعالیٰ ہَس پٮ۪ٹھ بھروسہٕ۔ اَتہِ کیٛاہ روٗد گوٚبرا؟ مےٚ پرُژھ دُنہِکٮ۪ن پیشنٹن پریکٹیکل، ژےٚ چھے اللہ تعالیٰ ہَس پٮ۪ٹھ بھروسہٕ؟ اَدٕ بیٚیہِ کٔمِس پٮ۪ٹھ حظ؟ اَڑٮ۪ن گژھان یہِ تعجب، مگر اکثر چھُ یہِ نقلی گوٚبرا۔ یہِ حالت ما آسہِ ہا تیٚلہِ؟ ؤنِو، بھروسہٕ کَتھ وَنان؟ آز بوٗزِو تُہۍ۔ لِتَکُن فِی الْأَرْضِ وَنَظْرُکَ فِی السَّمَاءِ۔ ژٕ آسکھ زٔمیٖنَس پٮ۪ٹھ بِہِتھ، کُٹھِس منٛز، زٔمیٖنَس پٮ۪ٹھ، مگر نظر ٲسی ژےٚ صرف کَتھ پٮ۪ٹھ؟ آسمان وٲلِس پٮ۪ٹھ۔ سبب ڈیٖشِتھ مُسبِب یاد کرتن۔ سورُس چھُ اختیار کَرٕنۍ، موٗمٮ۪نٛٹ چھِ کَرٕنۍ، صحیح موٗمٮ۪نٛٹ، مگر رِزَلٹ کٔمِس نِش چھُ؟ روٗدا یاد گوٚبرا؟ یا الذین آمنوا اذا قیل لکم تفسحوا فی المجالس، اے ایمان والیو، ییٚلہِ تۄہہِ وننہٕ یِیو، مجلسن منٛز ٲسۍزیو کھُلہٕ ڈُلہٕ بیٚہوان۔ یہِ چھُ اللہ تعالیٰ ادب ہیٚچھناوان۔ علمہٕ برونٛٹھ کیٛاہ چھُ؟ ادب۔ فافسحوا یفسح اللہ لکم، أڑۍ چھِ وَنان فی الجنہ۔ ییٚلہِ تۄہہِ وننہٕ یِیو، کُشادٕ بِہِو، کھُلہٕ ڈُلہٕ بِہِو، اللہ تعالیٰ کَرِ تۄہہِ کُشادگی عطا۔ کینٛہہ چھِ وَنان جنتَس منٛز۔ تَوَے ییٚلہِ مجلِس منٛز، کلاسَس منٛز، کُٹھِس منٛز یی وَننہٕ کیٛاہ؟ کھُلہٕ بِہِو، تَمہِ ساتہٕ کیٛاہ گژھِ وَنُن؟ تَمہِ ساتہٕ گژھِ کھُلہٕ بِہُن۔ وَإِذَا قِيلَ انشُزُوا کینٛہہ چھِ پران اُنشُزوس، کینٛہہ چھِ پران اِنشِزوٗ۔ کیٛاہ پران؟ یعنی زیرِ سۭتۍ۔ مگر زیادٕ پہم کیٛاہ چھُ؟ اُنشُزوٗ۔ ییٚلہِ تۄہہِ یِیو وننہٕ تھوٚد ؤتھِو، ڈِسپلن وٕچھِو گوٚبرا، کلاسس منٛز یی وننہٕ، کُنہِ ادارس منٛز یی وننہٕ۔ اللہ تعالیٰ فرمان، ییٚلہِ تُہۍ وننہٕ یِیو تھوٚد ؤتھِو، فانشُزوٗ، پتہٕ ٲسِو وۄتھان تھوٚد۔ آوا سمجھ؟ یرفع اللہ الذین آمنوا منکم، اللہ تعالیٰ چھُ تۄہہِ منٛز ایماندارن کران درجات بلند۔ والذین اوتوا العلم درجات، بیٚیہِ عٲلمن کران درجات بلند۔ جہنمس منٛز آسہِ درکات، جنتس منٛز آسہِ درجات۔ نقطے کو یاد رکھیں۔ اللہ تعالیٰ چھُ یتھ آیتس منٛز پانہٕ کران تعریف عٲلمن۔ گۄڈٕ ووٚنُن ادب، پتہٕ ووٚنُن علم۔ واللہ بما تعملون خبیر، اللہ تعالیٰ چھُ خبر تھاوان یہِ تُہۍ کران چھِو۔ یا ایھا الذین آمنوا اذا ناجیتم الرسول، آیت نمبر 12 وٕچھِو غورٕ سان گوٚبرا۔ اے ایمان والیو، ییٚلہِ تُہۍ رسوٗلس سۭتۍ ٲسِو ژوٗرِ ژوٗرِ کران کتھ، بیٚیہِ آیہِ نا کتھ، ہے ناجیتم، ییٚلہِ تُہۍ کیٛاہ ٲسِو کران؟ سٲری ؤنِو۔ ٲخری مِنٹن گٔژھِو نہ تُہۍ زیادٕ تگڑٕ آسٕنۍ حظ۔ انما الاعمال، ییٚتہِ بالنیات، تَتہِ چھُ بالخواتیم تہِ ٲخرس پٮ۪ٹھ۔ ییٚلہِ تُہۍ رسوٗلس سۭتۍ ٲسِو کران ژوٗرِ ژوٗرِ کتھ، مناجات، یہِ چھُ صحابہٕ صٲبن یِوان وننہٕ، فقدموا بین یدا نجواکم صدقہ، تُہۍ ٲسۍزیو غریٖبن دِوان گۄڈٕ صدقہٕ۔ گۄڈٕ کیٛاہ ٲسِو کران؟ پتہٕ کیٛاہ ٲسِو کران تُہۍ؟ ذالکم خیر لکم و اطہر، یہِ چھُ تُہنٛدِ خٲطرٕ بہتر، بیٚیہِ واریاہ پاکیزگی۔ یا ونان نظر بۄن تھاونس متعلق تہِ قرآنس، سورہ نورس منٛز یہِ لفظ۔ فَإِن لَمْ تَجِدُوا فَإِنَّ اللَّهَ غَفُورٌ رَحِيمٌ۔ اللہ تعالیٰ فرمان، اگر نہٕ تُہۍ صدقہٕ لٔبِو، کانٛہہ چھُ غریٖب گوٚبرا، گۄڈٕ کیٛاہ وننہٕ؟ اگر نہٕ تُہۍ لٔبِو، فَإِنَّ اللَّهَ غَفُورٌ رَحِيمٌ، اللہ تعالیٰ چھُ مغفرت کرن وول تہِ رحم کرن وول۔ أَأَشْفَقْتُمْ أَن تُقَدِّمُوا، أَشْفَقْتُمْ یعنی خِفْتُمْ، کیٛاہ تُہۍ چھِو کھوژان، أَن تُقَدِّمُوا بَيْنَ يَدَيْ نَجْوَاكُمْ صَدَقَاتٍ، صدقہٕ غریٖبن دِنس پتہٕ کیٛاہ گٔژھِو تُہۍ غریٖب، اتھ پٮ۪ٹھ چھِو تُہۍ کھوژان؟ تُہۍ تھٔکِو شاید، ہا؟ تُہۍ چھِو صدقہٕ دِنس کھوژان، پتہٕ کیٛاہ بٔنِو تُہۍ غریٖب اتھ پٮ۪ٹھ؟ اللہ تعالیٰ چھُ تنبیہ کران، فرماوان، فَإِذْ لَمْ تَفْعَلُوا، اگر نہٕ تُہۍ یہِ کوٚروٕ، کیٛاہ کوٚروٕ نہٕ؟ وَتَابَ اللَّهُ عَلَيْكُمْ، یعنی عَفَا اللَّهُ عَنْكُمْ، اللہ تعالیٰ کرِ تۄہہِ معاف۔ اگر نہٕ تُہۍ صدقہٕ ہیٚکِو تہِ کٔرِتھ، اللہ تعالیٰ کیٛاہ کرِ تۄہہِ؟ فَإِنَّ اللَّهَ، کوٚتَن وٲتۍ أسۍ؟ فَأَقِيمُوا الصَّلَاةَ وَآتُوا الزَّكَاةَ۔ یہِ چھُ 60 جایَن اَمہِ انداز۔ اکھ پٔرۍزیو نماز، نماز کٔرۍزیو قٲیِم۔ پٔرِو لفظ چھُنہٕ قٲیِم۔ ارکان، واجبات، وقتس پٮ۪ٹھ وغیرہ وغیرہ۔ بیٚیہِ کیٛاہ کٔرۍزیو؟ بیٚیہِ دیٖزیو زکوٰۃ۔ نماز زکوٰۃ کیٛازِ یِوان اِکوَٹَے؟ یہِ کیٛازِ؟ ؤنِو گوٚبرا۔ تٔمِس دِمہٕ بہٕ انعام خصوٗصی یُس وَنہِ۔ اور بوٚڑ انعام چھُ آسان اُستاد سُنٛد دُعا۔ ؤنِو گوٚبرا۔ نماز زکوٰۃ کیٛازِ یِوان اِکوَٹَے؟ یہ اسلوب کیوں ہے اس طرح؟ ٹھیٖک۔ نہ، سایکالجِکلی، سوشلی تۄہہِ کیٛاہ باسان؟ نماز کٔمۍ سٕنٛدِ خٲطرٕ چھِ؟ حقوق العباد۔ علامہ سعدی فرمان، یِم چھِ اہم تریٖن رُکُن۔ نماز کٔمۍ سٕنٛدِ خٲطرٕ؟ بیٚیہِ ؤنِو گوٚبرا، یعنی مِس گژھِ۔ زکوٰۃ کٔمِس چھُ؟ اللہ تعالیٰ سٕنٛدِ خٲطرٕ، مگر مدد کِمن؟ فرمان، ومن قام بہما، ییٚمۍ یِم دۄنوَے کَرِ ادا، تٔمۍ کوٚر اللہ تعالیٰ سُنٛد حق تہِ ادا، بنٛدن ہُنٛد حق تہِ ادا۔ پٔرِو رب زدنی علما۔ کتھ آیا سمجھ؟ ییٚمۍ نہٕ نمازٕے پٔر، نہ دِژٕن زکوٰۃ، اگر زکوٰۃ ٲس، یہِ کیٛاہ حق کَرِ ادا؟ نماز کٔمۍ سُنٛد حق؟ زکوٰۃ کٔمۍ سُنٛد حق؟ اور یہِ نۄقطہٕ تہِ نیران نیران بوٗزِو تُہۍ۔ قرآنس منٛز چھِ ترٛےٚ چیٖز لگ بگ، کٔژ؟ سٲری ؤنِو۔ اقیموا الصلاۃ، آتوا الزکوٰۃ، اطیعوا اللہ، اللہ تعالیٰ ہس کٔرِو اطاعت، واطیعوا الرسول، کٔژ گٔے؟ اَمیُک معنی گوٚو، یُس نماز پرِ، زکوٰۃ دِیہِ نہٕ، ییٚلہِ زکوٰۃ آسہِ، مطلب 7.5 تولہٕ گولڈن آسہِ، سارنٕے ما چھِ؟ نماز پٔرٕن، زکوٰۃ دِژٕن نہٕ، اللہ تعالیٰ کرِ نہٕ نماز قبوٗل کینٛہہ۔ سمجھ آوا؟ یہِ چھُ علامہ ابن عثیمین صٲب تہِ فرمان رحمہ اللہ۔ یِتھَے کٔنۍ چھُ اطاعت کٔرٕن اللہ تعالیٰ سٕنٛز، رسوٗل سٕنٛز کٔرٕن نہٕ کینٛہہ، اللہ تعالیٰ کرِ پنٕنۍ اطاعت قبوٗل؟ اَمی انداز چھُ آمُت ترٛیٚیِم چیٖز، اَتھ تہِ دِمہٕ بہٕ انعام اگر تُہۍ ؤنِو۔ اگر ہُہ کوٚرُن نہٕ کِہیٖنۍ، یہِ کوٚرُن، ہُہ تہِ کرِ نہٕ اللہ تعالیٰ قبوٗل کِہیٖنۍ۔ اَمیُک معنی گوٚو دۄنوَے چھِ لٲزِم۔ بولو بیٹے، یہ تدبر کی بات ہے۔ سُہ پوٚر نا گۄڈٕ، ژےٚ ووٚنُے مےٚ یورَے؟ آ، والدین۔ نہ، تۄہہِ چھُو وَنُن دٔلیٖل گوٚبرا۔ سُہ گژھِ لفظ، لفظ گٔژھِو تُہۍ پَرٕنۍ۔ بہٕ وٕچھٕ نا تُہۍ چھِوا قرآن پَران۔ تَتٮ۪ن گژھن دۄنوَے سیم آسٕنۍ لفظ۔ آ، کٔمۍ ووٚن یہِ؟ آ، سورُے پَر، پوٗرٕ پَر۔ یہِ کٔمۍ پوٚر؟ أن اشکر لی، اکھ کر مےٚ شُکریہ، ولوالدیک۔ یہِ کٔمۍ پوٚر گوٚبرا؟ ہے، وَنان لاینہٕ، تُہۍ ؤنِو گوٚبرا۔ اللہ تعالیٰ تھٲیِن أمِس آباد ہمیشہِ، دُنیاہَس ٲخرتَس منٛز۔ اللہ تعالیٰ بَنٲیِن أمِس، اِنشاء اللہ، میون چھُ أمِس خاص دُعا، یہِ گٔژھ بَنٕنۍ عمرہ بنتِ عبدالرحمن۔ أمہِ زَنہِ چھِ محدثیٖن پَرنٲومٕتۍ، محدثیٖن پَرنٲومٕتۍ۔ مگر اَتھ خٲطرٕ چھِنہ، تُہۍ مہ بامبرِو، تۄہہِ تہِ کَرٕ بہٕ دُعا۔ اِنشاء اللہ۔ تُہۍ کٔرِو اللہ تعالیٰ ہَس دُعا اَکھ، مےٚ چھُ پروگرام اَکھ جلدی گوٚبرا، محدثات لیکھٕ بہٕ گۄڈٕنٮ۪تھ کِتاب اَکھ اِنشاء اللہ ییٚمہِ انداز۔ سُہ آسہِ پٔزۍ پٲٹھۍ انمول گفٹ اَکھ۔ ٹھیٖک چھا؟ اَکھ سٲنۍ کِتاب چھِ مشہوٗر، پریشس گفٹ فار وومین۔ مگر یہِ آسہِ تَمہِ کھۄتہٕ پریشس، نہ، ییٚمہِ کھۄتہٕ مطلب یَتھ کانٹیکسٹس منٛز۔ تَتھ منٛز اَنہٕ بہٕ تِم محدثات یِم گُمنام چھِ، یِم نہٕ مطلب خاصن تہِ چھِنہٕ اکثر پَیی۔ مثلاً نفیسہ، کمال بنت، یِم نہٕ پَیی چھِ اکثر گوٚبرا۔ امام ابن حجر چھُ پرنومُت یُتھ محدث، ابن حجر، سُہ چھُ پرنومُت ام حسن، است الاسلام، یۄس دمشقس منٛز محدثہ بٔڑ۔ یہِ پیٚیہِ مےٚ یَتھ پٮ۪ٹھ وَنُن۔ تَہَنٛدِ خٲطرٕ تہِ کَرٕ بہٕ دُعا گوٚبرا، تۄہہِ بَنٲیِن اللہ تعالیٰ علم اور کردارٕکۍ بٔڑۍ بٔڑۍ آفتاب تہٕ گلیکسیز اِنشاء اللہ۔ ییٚتٮ۪ن تُہۍ پٔکِو، تَتٮ۪ن روٗزِو تُہۍ آباد۔ پرٛٮ۪تھ شر نِش بچٲونو تُہۍ اللہ تعالیٰ، پرٛٮ۪تھ فتنہٕ نِش تھٲینو محفوٗظ۔ تۄہہِ منٛز کٔمِس چھُ شوق بہٕ گٔژھٕس بَنٕنۍ حفصہ بنتِ سیرین؟ واہ، یہِ ٲس سسٹر امام محمد بن سیرینس۔ ییٚلہِ تَمہِ وقتہٕ ٲس گژھان کٲنٛسہِ محدثس غلطی کلاسس منٛز، سۄ ٲس دروازٕ تل کران غلطی أمِس۔ اور تۄہہِ منٛز کُس چھُ کران یہِ حظ یہِ شوق، بہٕ گٔژھٕس بنٕنۍ؟ اللہ اکبر۔ وٕنکیٚس تہِ چھِ قبر حلبس منٛز، وٕنکیٚس اگر تُہۍ گٔژھِو، حلبہٕ چھُ شامس منٛز گوٚبرا، فلسطیٖن چھُنہ؟ وٕنکیٚس تہِ چھُ قبر المرأة و زوجہا، زٕ بٲژ اِکوَٹَے، تَتھ چھُ ناوٕے زَنہِ ہٕنٛز تہِ خاندار سٕنٛز قبر۔ تۄہہِ چھا پَتہ یہِ کۄس چھےٚ؟ یہِ چھُ امام سمرقندی سٕنٛز کوٗر، ییٚمۍ کِتاب لیٚچھ، اگر تۄہہِ منٛز آسہِ پَرُن کانٛہہ، بہٕ ترٛاوٕ تٔمِس ییٚتہِ، تحفۃ الفقہاء، عظیٖم کِتاب۔ اَتھ کِتابہِ کوٚر ٹرانسلیشن أمۍ سٕنٛدۍ شاگرد امام کاسانیَن۔ کٔمۍ؟ أمِس اوس کورِ یِوان بٔڑۍ بٔڑۍ رِشتہٕ، مگر أمۍ دِژ یہِ عظیٖم پَنٕنۍ، بٔڑ عالمہ، فقیٖہہ، أمۍ دِژ پَنٕنۍ کوٗر أمۍ سٕے سٹوٗڈنٹس۔ پَتہٕ گٔے یہِ رِوایت، پَتہٕ بَنیو یہِ مشہوٗر، شاگردن کوٚر شرح، اُستادن دِژ کوٗرٕے۔ تۄہہِ چھا سمجھ یِوان گوٚبرا؟ یعنی گرٕ منٛز اوس نہٕ توٚتام نیران فتوا، یوٚتام نہٕ فاطمہ اوس أمِس ناو، کاسانی سٕنٛز خاندارِنۍ رحمہ اللہ، یوٚتام نہٕ یہِ ساین کرِ ہا فتواہَس۔ ییٚمۍ آسمانن چھِ یِم کورِ تہِ وٕچھمَژٕ۔ تۄہہِ چھا سمجھ؟ ییٚمۍ علمٕکۍ سمندر چھِ پرنٲومٕتۍ اور تِمن سارنٕے کورٮ۪ن ٲس علمی سردار اور کردارٕچ سردار سٲنۍ موج حضرت عائشہ رضی اللہ عنہا۔ ٹھیٖک چھا گوٚبرا؟ تُہنٛدِ خٲطرٕ یہِ دُعا تہِ، اللہ تعالیٰ بنٲیِن تُہۍ سارنٕے نہ صرف ڈگرین ہٕنٛز عالمہ اور ناوٕکۍ عالمہ، تۄہہِ بنٲیِن اللہ تعالیٰ، تُہنٛدٮ۪ن رگن رگن منٛز ژٲنِن اللہ تعالیٰ علم انشاءاللہ۔ اور آمیٖن گوٚژھ گژھُن تیُتھ دِلہٕ سۭتۍ، یہِ گوٚژھ عرشس پٮ۪ٹھ کھسُن انشاءاللہ۔ انشاءاللہ۔ ییٚلہِ علم تہٕ کردارُک زیور آسہِ گوٚبرا، پتہٕ سجہِ باقٕے زیور تہِ۔ ژھوٚرُے ژھۄن کتھ لگہِ أمِس؟ اور بہٕ چھُس تۄہہِ دِوان یہِ حظ یہِ لیکھِتھ، علی وجہ البصیرہ، اَکہِ طرفہٕ سورُے دُنیا اگر سۄن بناوو، یہِ کوٗتاہ سۄن گژھِ؟ سۄنہٕ کِلوَس کوٗتاہ قۭمَتھ چھُ؟ شُمارٕے ما چھُ؟ ییٚلہِ وۄنۍ سۄنہٕ ٹنہٕ آسَن، اَتھ کوٗتاہ قۭمَتھ؟ مگر تِمَن ٹنَن چھُنہٕ کورِ ہُنٛد قۭمَتھ کینٛہہ۔ قۭمتی کۄس چھِ؟ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن۔ سٲری پٔرِو نعوذ باللہ۔ اَکہِ طرفہٕ سورُے سۄنہٕ سٕنٛدۍ ٹن، اگر أمۍ پننِس عزتس کوٚر کمپرومایز، اَتھ کٔر نہٕ رٲچھ، یہِ بنہِ ڈسٹ بِن کھۄتہٕ بدتر۔ یِتھ کٔنۍ ڈسٹ بِنن چھِنہ کران یہِ، اللہ تعالیٰ بچٲیِن، یِژھ عظیٖم کورِ گژھِ یِہے حالت۔ ٹھیٖک چھا گوٚبرا؟ اگر گردن وتھِ نا، مگر ڈُپٹہٕ تہٕ کردار گوٚژھ نہٕ وۄتھُن۔ دُنیاہَس یَتھ مارکیٹَس منٛز چھِ کینٛہہ اِنسان ناوَس پٮ۪ٹھ جانوَر تہِ نَژان، یِم بلیک میل چھِ معصوٗم کورٮ۪ن کَران۔ ہٮ۪س تہِ خبردار گوٚبرا۔ سوشل میڈیا کِس طوٗفانَس ہٮ۪س تھاوُن، اَتھ منٛز چھُ خٲر تہِ کینٛہہ، مگر شرو سۭتۍ چھُ کیٛاہ، یِتھ کٔنۍ سمندر چھُنہ سَٹہٕ ماران، تِتھَے کٔنۍ چھُ سوشل میڈیا۔ یاد رکھنا، تُہۍ چھِو اغلیٰ من الذهب، سۄنہٕ کھۄتہٕ کیٛاہ؟ سۄن کیٛاہ گوٚو تۄہہِ نِش؟ انشاءاللہ۔ اور بہٕ چھُس دَپان، اَکہِ طرفہٕ سورُے دُنیا، بیٚکہِ طرفہٕ عزتُک اکھ رَس، کٲشِر پٲٹھۍ۔ گژھیٛا برابر؟ ہاں؟ یُس وۄنۍ أکِس غٲر وۄپَر مردَس، أکِس لونڈَس، کانٛہہ لونڈٕ آسہِ وۄپَر، أمِس زیٚوِ جانو، ژٕ چھُکھ مےٚ سورُے جانو، استغفر اللہ، استغفر اللہ۔ پَتہٕ گژھان 5-6 دۄہ، دَپان چھُس، جانو وانو اوس نا گۄڈٕ، پَتہٕ چھِ وَنان شیطانو۔ اوٚتام ٲسۍ وَنان ییٚمِس یہِ چھِ مٔکٕرۍ جذبات اکثر گوٚبرا۔ یِم گٔژھۍ زٕ بٲژ گٔژھۍ آسٕنۍ، یا بیٚنہِ وَنو، بٲیِس وَنو، ماجہِ وَنو، جانو وَنو، ٹھیٖک۔ مگر یہِ کٔمِس چھُ آز یِوان وَننہٕ دۄن ترٛٮ۪ن دۄہَن؟ جانو جی، پَتہٕ دَپان رانٹَس جی۔ یہِ چھُ اَسُن باسان تۄہہِ گوٚبرا، حالت چھِ یِہے۔ لاسٹَس پٮ۪ٹھ نیران نیران اللہ تعالیٰ فرماوان، واللہ خبیر بما تعملون، اللہ تعالیٰ چھِ خبر تُہۍ کیٛاہ چھِو کران۔ یہِ ووٚنُن دوٚیمہِ لٹہِ، الم تر الی الذین تولوا قوما غضب اللہ علیہم، کیٛاہ تۄہہِ وٕچھِو نا تِمن کُن یِمو سُہ قوم بنوو دوست، دِلی محبت کوٚر تِمن سۭتۍ، یِمن پٮ۪ٹھ اللہ تعالیٰ ہن غضب کوٚر۔ یہِ کیٛاہ گوٚو؟ یہِ آو نہٕ تۄہہِ سمجھ کینٛہہ گۄڈٕ، مےٚ چھُ پتہ انشاءاللہ۔ تۄہہِ وٕچھِو نا مُنافِقن کُن، یِمو یہوٗدۍ بنٲے دوس۔ کتھ آیا سمجھ؟ مُنافِق گوٚو زبان اکھ۔ ما ہم منکم ولا منہم، نہ چھِ یِم تِمن سۭتۍ، نہ چھِ یِم تۄہہِ سۭتۍ۔ اللہ اکبر۔ مُنافِق نہ چھُ پننٮ۪ن ہُنٛد، نہ چھُ۔ انہم ساء ما کانوا یعملون، کوٗتاہ بُرٕ چھِ یِم کران۔ اتخذوا ایمانہم، اللہ تعالیٰ فرماوان، یِم مُنافِق چھِنا، یِم چھِ پننٮ۪ن قسمن بناوان جنتن، ڈال، سپر، بہانہٕ، قسم ہاوان، أسۍ چھِ مومن۔ فصدوا عن سبیل اللہ، مگر لُکن چھِ یِم رُکاوان کَمہِ نِش؟ اللہ تعالیٰ سٕنٛدِ وَتہِ نِش۔ فلہم عذاب مہین، اللہ تعالیٰ فرمان، یِمن خٲطرٕ ٲسِن رُسوا کُن عذاب۔ کٕمن خٲطرٕ؟ سٲری ؤنِو۔ مُنافِق کٔمِس دِوان گوٚبرا؟ دِلس منٛز چھُپاوان کُفر، دِل چھُنہ دۄنوٕنی دھوکہٕ۔ ہُمِس دَپان تۄہہِ سۭتۍ، أمِس دَپان تۄہہِ سۭتۍ۔ نہ چھُ ہُہ سۭتۍ، نہ چھُ یہِ۔ مذبذبین بین ذلک۔ اللہ تعالیٰ فرمان، لن تغنی عنہم اموالہم۔ یِمن واتہِ نہٕ ہرگز نفع یِہُنٛد مال۔ یِہُنٛد مال یی نہٕ یِمن بکار۔ کٕمن؟ ولا اولادہم من اللہ شیئا۔ نہ یی نہٕ یِہِنٛدۍ اولاد بکار اللہ تعالیٰ ہس نِش۔ بیٚکِس جایہِ چھُ جنرلس منٛز آمُت، تُہُنٛد مال، تُہٕنٛدۍ اولاد یِن نہٕ بکار۔ کٔمِس نِش؟ بکار کیٛاہ یی تۄہہِ؟ ایمان تہٕ عملِ صالحات۔ ٹھیٖک چھا گوٚبرا؟ کانٛہہ آسہِ ژھوٚرُے گٔنٛزراوان شُرٮ۪ن، یہِ گوٚو مےٚ بِٹی جی، یہِ گوٚو مےٚ بیٹا جی، یہِ گوٚو مےٚ مہک جی، گٔنٛزراوان آسہِ ژھوٚرُے۔ بَچہٕ آسُن گوٚو ٹھیٖک۔ بَچہٕ ییٚتہِ چھِنہ بٔڑ نعمت گوٚبرا، تَتھ چھُ بٔڑ امانت تہِ۔ ژھٔری فخر پَزَن نہٕ کَرٕنۍ۔ کانٛہہ دَپہِ، مےٚ چھِ ٲٹھ کورِ، بَس 2 مِنَٹ گوٚبرا، تکلیٖف معاف۔ یِم چھِ بہادُر کورِ۔ مےٚ چھُ باسان، اگر یِم کھۄفتَن تام تھاوو نا یَتھ عظیٖم درسَس، یَتھ تھوٚو مےٚ ریٚتَن بدل حظ، ییٚتھۍ درسَس لَگہِ کھۄفتَن تام تہِ۔ مگر یہِ پَرو مےٚ بیٚیہِ کَمہِ دۄہ۔ کھۄفتَن تام کُس چھُ تیار بہٕ روزٕ؟ آ، دِلہٕ سۭتۍ۔ اچھا، شام تام حظ۔ شام تام گژھِ ووٹ زیادٕ پَہَن۔ ییٚتہِ چھُ تۄہہِ ماشاء اللہ یہِ حظ یہِ بہادُر پرنسپل صٲب تہِ۔ یِم چھِ میٲنۍ لۄکٹے جِگر پرٛٲنۍ سٹوٗڈنٛٹ۔ اللہ تعالیٰ کٔرِنۍ یِمَن برکت۔ علمٕکۍ دِل داد، شوقیٖن، علم دوست۔ اللہ تعالیٰ کٔرِنۍ یِہِنٛدِس صالحتس، صلٲحیتس برکت۔ بیٚیہِ تھٲینو تُہۍ سارنٕے پنٛنِس رحمتس منٛز۔ یَتھ اِدارس کٔرِو قدر گوٚبرا۔ اور ییٚتہِ چھِ میٲنۍ اکثر لۄکٹے جِگر تۄہہِ پرناوان میانٮ۪ن قٲبِل سٹوٗڈنٛٹن منٛز، چاہے سُہ عامر صٲب ٲسۍتن، یا یہِ ساجد صٲب ٲسۍتن، یا قیصر صٲب، یا باقٕے میٲنۍ لۄکٹے جِگر، یِم چھِ اَسہِ تِم سٹوٗڈنٛٹ قابلِ افتخار۔ عرفان صٲب چھُ دوس قریٖبٕے، اللہ تعالیٰ تھٲیِن یِمن پنٛنِس رحمتس منٛز انشاءاللہ۔ ادارس سُم پرُن چھُ سہل گوٚبرا، مگر ییٚمِچ مہک اور اثر یہِ گوٚژھ سٲرسٕے واتُن انشاءاللہ۔ اور سعود صٲب تہِ نوٗرِ نظر، یہِ گژھِ نہٕ مٔشِتھ کینٛہہ۔ اللہ تعالیٰ کٔرِنۍ یِمن برکت، بیٚیہِ تھٲیِن یِمن پنٛنِس رحمتس منٛز انشاءاللہ۔ یِم چھِ سٮ۪ٹھاہ محنت کران دیٖنی رٔنٛگۍ اور دُنیاہٕے پنٛنیو اَتھو سۭتۍ۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، بہتریٖن کٲم کرن وول چھُ سُہ یُس پنٛنیو اَتھو سۭتۍ آسہِ کٲم کران، پنُن خوٗن آسہِ کڑان بیٚیہِ عٲرق۔ اللہ تعالیٰ کٔرِنۍ یِمن برکت۔ تُہۍ ییٚتٮ۪ن تہِ ٲسِو گوٚبرا، مےٚ چھُ تۄہہِ میانہِ دِلُک دُعا، دِل کیو دھڑکنو سۭتۍ، تَتٮ۪ن روٗزِو تُہۍ انشاءاللہ آباد، انشاءاللہ مُبارک، انشاءاللہ۔ اور تُہۍ گٔژھِو أکِس بیٚکِس پلزن وٲلۍ بنٕنۍ۔ نیران نیران چھُ، بہٕ چھُس معذرت منٛگان، مےٚ وَنے 2 تام تۄہہِ، 2 مِنٹ لگن انشاءاللہ۔ اللہ تعالیٰ فرمان، یوم یبعث اولئک اصحاب النار ہم فیہا خالدون۔ یِم چھِ جہنمی، یِم روزن ہمیشہِ اتھ منٛز۔ کم؟ یِم منافق، بلکہِ جہنمہٕ کِس ژٔکِس تل، قرآن ونان۔ یہِ کیٛاہ گوٚو خالدین فیہا؟ یعنی تِم نیرن نہٕ زانٛہہ۔ ہاں، اگر مسلمان آسن، مجرم، گۄناہ گار، تِم نیرن اللہ۔ اگر مسلمانن منٛز کانٛہہ کوٚت گوٚو؟ جہنمس منٛز۔ یوم یبعثہم اللہ جمیعا، یا دوٚیمہِ لٹہِ وننہٕ، اللہ تعالیٰ کرِ یِمن سارنٕے جمع۔ فیحلفون کما۔ تُہۍ چھِو منافق کوٗتاہ خطرناک چھُ گوٚبرا۔ اللہ تعالیٰ فرمان، یہِ کھیٚیہِ قسم اللہ تعالیٰ ہس تہِ۔ کما یحلفون لکم، یِتھ کٔنۍ تۄہہِ ٲسۍ قسم کھٮ۪وان۔ انسان پچھاوُن چھُ واریاہ گوٚبرا۔ أکِس صحیح حدیثس منٛز چھُ، اکھ زمانہٕ واتہِ، کینٛہہ لوٗکھ آسنو، تِم آسن کران مُدرِ کتھٕ ماچھِ کھۄتہٕ، احلیٰ من العسل۔ یِم عاشق واشق چھِنہ درٛامٕتۍ مارکیٹ، یِم تہِ چھِ آسان أڑۍ کران، مگر دِل آسنو تِمن رامہٕ ہُنٮ۪ن ہٕنٛدۍ پٲٹھۍ۔ کۭژاہ سانہِ کورِ گٔے وٲران بِچارِ، برباد گٔے تِم اتھ ناوس پٮ۪ٹھ۔ یاد رکھنا۔ تۄہہِ کیٛاہ سۭتۍ وَنہٕ بہٕ گوٚبُر؟ اَڑٮ۪ن کورٮ۪ن سۭتۍ کیٛاہ چھُ گژھان؟ اَڑیو ترٛوو ووٚش تہِ یَپٲرۍ حظ۔ اس لیے کَرٕ بہٕ واریاہ، وَيَحْسَبُونَ أَنَّهُمْ عَلَىٰ شَيْءٍ۔ اللہ تعالیٰ فرمایہِ، يَحْسَبُونَ یعنی یَظُنُّونَ، اور یِم چھِ خیال کران أسۍ چھِ کُنہِ چیٖزَس پٮ۪ٹھ۔ أَلَا إِنَّهُمْ هُمُ الْكَاذِبُونَ۔ اللہ تعالیٰ فرمایہِ، مگر یِم چھِ اَپُز یٲرۍ۔ کِم چھِ اَپُز یٲرۍ؟ مُنافِقَن چھُنہ اَکھ صفت یہِ تہِ، إِذَا حَدَّثَ كَذَبَ۔ اسْتَحْوَذَ عَلَيْهِمُ الشَّيْطَانُ، یِمَن چھُ شیطان گوٚمُت اگادِ، استحوذ یعنی استولیٰ۔ شیطان کیٛاہ گوٚمُت؟ رۄبا، اَسہِ رٔچھزِ ییٚمہِ شرٕ نِش۔ شیطان اگادِ گژھُن، مُسلط گژھُن، یہِ چھُ وُلٹہٕ چیٖز گوٚبرا۔ پَتہٕ چھُ شیطان أمِس گِنٛدناوان آسان۔ بظٲہِر چھُ آسان باسان، یہِ چھُ جنتٕچ حوٗر یا یہِ چھُ ؤلی کٲمِل یہِ لٔڑکہٕ، مِثال، مگر یہِ چھُ آسان کوٚت ووتمُت؟ ہَکہٕ بَل کٲشِر پٲٹھۍ۔ فَأَنسَاهُمْ ذِكْرَ اللَّهِ، شیطانَن مَشرٲے یِم اللہ تعالیٰ سٕنٛز ذِکِر۔ أُولَٰئِكَ حِزْبُ الشَّيْطَانِ، اللہ تعالیٰ فرمان، یہِ گٔے شیطان سٕنٛز پارٹی۔ شیطان سٕنٛز پارٹی، آز بوٗز تۄہہِ۔ دُنیاہَس منٛز کۭژاہ پارٹی بوزان چھِو تُہۍ؟ آز بوٗز تۄہہِ؟ شیطان سٕنٛز پارٹی کَتھ ووٚن قرآنَن؟ یِمَن اللہ تعالیٰ گژھِ مٔشِتھ، مُنافِق۔ أَلَا إِنَّ حِزْبَ الشَّيْطَانِ هُمُ الْخَاسِرُونَ۔ ترٛیٚیِمہِ لَٹہِ ووٚنُن، شیطان سٕنٛز پارٹی چھُ خسارَس منٛز۔ کٲشِر پٲٹھۍ چھِ وَنان تاوَن پیوٚو۔ یہِ چھےٚ وٲحِد آیت قرآنِ مجیدَس منٛز، یَتھ أکِس آیتَس منٛز چھُ ترٛیٚیہِ لَٹہِ آمُت شیطان لفظ۔ کِہیٖنۍ آو نہٕ سَمجھ؟ اور یہِ چھُ وٲحِد سوٗرٕ قرآنَس منٛز، یَتھ پرٛٮ۪تھ آیتَس منٛز چھُ اللہ لفظ۔ اَڑٮ۪ن لوٚگ موبایل وٕنہِ وٕچھُن۔ 87 لَٹہِ چھُ قرآنَس منٛز اللہ تقریٖباً۔ یہِ چھُ سُہ وٲحِد سوٗرٕ مُجادِلہ، ییٚمیُک تُہۍ گاش چھِو وٕنکیٚس حٲصِل کران۔ پرٛٮ۪تھ آیتَس منٛز کٔرۍزیو چَک تُہۍ۔ اللہ تعالیٰ فرمان، إِنَّ الَّذِينَ يُحَادُّونَ اللَّهَ وَرَسُولَهُ، یِم اللہ تہٕ رسوٗلَس چھِ دُشمنی کران، أُولَٰئِكَ فِي الْأَذَلِّينَ، تِم آسَن کٕمَن منٛز؟ ذلیل و خوارَن۔ ٲخری آیت کریمہ گوٚبرا۔ اوٚتام ٲسۍ پران أسۍ شیطان سٕنٛز پارٹی۔ كَتَبَ اللَّهُ، اللہ تعالیٰ فرمان، اللہ تعالیٰ ہن چھُ لیوٚکھمُت، لَأَغْلِبَنَّ أَنَا وَرُسُلِي، بہٕ گژھٕ ضروٗر غٲلب، بیٚیہِ گژھن میٲنۍ رسوٗل غٲلب۔ جیت کٕہٕنٛز آسہِ؟ إِنَّ اللَّهَ قَوِيٌّ عَزِيزٌ، اللہ تعالیٰ چھُ طاقتور، بیٚیہِ چھُ زبردست۔ ٲخری آیت کریمہ چھُ اللہ تعالیٰ فرمان، اَتھ وَنو بہٕ مفہوٗم ییٚتٮ۪ن گوٚبرا۔ اللہ تعالیٰ فرمان، تُہۍ نہ حظ لٔبِو نہٕ مومِن، یہِ مومِن چھِنہ، لَا تَجِدُ قَوْمًا يُؤْمِنُونَ بِاللَّهِ وَالْيَوْمِ الْآخِرِ، یِمن اللہ تہٕ ٲخرتس پٮ۪ٹھ ایمان آسہِ، تُہۍ لٔبِوکھ نہٕ تِم۔ کم؟ بولو، بولو بیٹے۔ تُہۍ لٔبِوکھ نہٕ یِم حقیٖقی مومِن چھِ۔ کیٛاہ لٔبِوکھ نہٕ؟ مَنْ حَادَّ اللَّهَ وَرَسُولَهُ، يُوَادُّونَ مَنْ حَادَّ اللَّهَ وَرَسُولَهُ۔ تِم کیٛاہ کرن دوستی کٕمن سۭتۍ؟ اللہ اور رسوٗل سٕنٛدٮ۪ن دُشمنن سۭتۍ۔ ٹھیٖک چھا؟ وَلَوْ كَانُوا آبَاءَهُمْ أَوْ أَبْنَاءَهُمْ أَوْ إِخْوَانَهُمْ أَوْ عَشِيرَتَهُمْ۔ اَتھ نۄقطس چھِ وَنان برات۔ کیٛاہ وَنان گوٚبرا؟ اَکھ گوٚو دِلی محبت، سُہ گژھِ مومِنس مومِنس سۭتۍ۔ بیٛاکھ گوٚو دُشمن یُس آسہِ، أمِس سۭتۍ کیٛاہ گژھِ آسٕنۍ؟ برات، نفرت۔ بیٛاکھ گوٚو ظٲہری سلوٗک، اگر غٲر مُسلمان تہِ آسہِ، ظٲہری سلوٗک، بٮ۪مار گوٚو خبرِ گژھُن، کاروبار، تَتھ چھِ وَنان مساوات، سُہ ہٮ۪کو کٔرِتھ، نو پرابلم۔ دِلی محبت ہٮ۪کو نہٕ کٕمن سۭتۍ کٔرِتھ؟ یِم اللہ تہٕ رسوٗل سٕنٛدۍ دُشمن آسن، اگر تِمن چھِ مٲلۍ تہِ آسن، اولاد تہِ آسن، بٲے تہِ، رشتہٕ دار تہِ آسن، أُولَٰئِكَ كَتَبَ فِي قُلُوبِهِمُ الْإِيمَانَ۔ اللہ اکبر۔ یہِ چھِ وٲحِد آیت۔ اللہ تعالیٰ ہن چھُ یِہنٛدٮ۪ن دِلن لیوٚکھمُت ایمان۔ یِہنٛدٮ۪ن دِلن پانہٕ لیکھِ اللہ تعالیٰ ایمان۔ تِم کِتھ مومِن آسن؟ اللہ تعالیٰ کٔرِن اَسہِ تہِ یِمن منٛز شٲمِل۔ ییٚمہِ ساتہٕ آیت گٔے نٲزِل، اَمہِ ساتہٕ کٕم ٲسۍ مومِن؟ شاباش، صحابیات۔ گوٚو، اَمیُک معنی گوٚو، تِہنٛدٮ۪ن دِلن کیٛاہ اوس؟ تَمہِ کھۄتہٕ ایماندار آسیا کانٛہہ؟ صحابیات، اہلِ بیت عظام، تِم چھِ ایمانٕکۍ معیار، سٲنۍ آیڈیل۔ وَأَيَّدَهُمْ بِرُوحٍ مِّنْهُ، کینٛہہ چھِ کران معنی بِنُورٍ مِّنْهُ، روحس۔ اللہ تعالیٰ ہن چھُ تِمن مدد کوٚرمُت پننہِ نوٗرٕ سۭتۍ۔ وَيُدْخِلُهُمْ جَنَّاتٍ تَجْرِي مِن تَحْتِهَا الْأَنْهَارُ، اللہ تعالیٰ کرِ تِمن تِمن جنتن منٛز دٲخل، الْأَنْهَارُ خَالِدِينَ فِيهَا، تِمن جنتن منٛز یتھ تل نہرٕ چھِ پکان، ماچھِچ، دۄدٕچ، آبٕچ۔ سورہ محمدس منٛز چھِ یِم ژۄنوَے نہرٕ۔ رضی اللہ عنہ، خالدین فیہا، تِم روزن ہمیشہِ۔ امام آلوسی فرمان، نہ نیرن تتہِ، نہ مرن تتہِ۔ کتہِ؟ رضی اللہ عنہم ورضوا عنہ۔ اللہ تعالیٰ گوٚو تِمن رٲضۍ۔ کٕمن؟ گۄڈٕ ووٚنُن پانہٕ گوٚوُس رٲضۍ۔ ورضوا عنہ، تِم گٔے اللہ تعالیٰ ہس رٲضۍ۔ اولئک حزب اللہ، تِم چھِ اللہ تعالیٰ سٕنٛز پارٹی۔ پٔرِو اللہ اکبر۔ اَمہِ برونٛہہ کیٛاہ ووٚنُن؟ زٕے پارٹی چھِ اصل، بیسک۔ یا چھِ رحمان سٕنٛز پارٹی، یا چھِ شیطان سٕنٛز پارٹی۔ ؤنِو گوٚبرا، تۄہہِ کیٛاہ شوق پٔزۍ پٲٹھۍ؟ اولئک حزب اللہ، الا ان حزب اللہ ہم المفلحون۔ اور اللہ تعالیٰ سٕنٛز یہِ پارٹی چھو کامیاب تہٕ کامران۔ تَمہِ پارٹی بننہٕ خٲطرٕ چھِ صرف زٕ شرط، اکھ چھُ حقیٖقی ایمان، بیٚیہِ چھُ عملِ صالحات۔ اللہ تعالیٰ کٔرِنۍ أسۍ پننہِ پارٹی منٛز شٲمِل۔ الحمد للہ الذی بنعمتہ تتم الصالحات۔ اللہ تعالیٰ سُنٛد حمد، شُکُر، تٔمۍ سُنٛد فضل۔ آز کوٚر اَسہِ سورہ مجادلہ۔ اگرچہِ اَتھ اکھ دۄہ تہِ اوس کمٕے، مگر مےٚ پیوٚو واریاہ اَتھ کرُن کنٹرول گوٚبرا۔ تقریباً 1.25 گٲنٛٹس گوٚو یہِ۔ مُکمل یا سواد گٲنٛٹہٕ زیادَے پَہَم۔ اللہ تعالیٰ دِیِن تۄہہِ اجرِ عظیٖم۔ تُہٕنٛدِس علمہٕ کِس شوقَس، تُہٕنٛدِس کِردارَس کٔرِن اللہ تعالیٰ برکت۔ اللہ تعالیٰ کٔرِن أمِس میٛانہِ کورِ علمَس، عملہِ، ہدایتَس زیادٕ زیادٕ برکت۔ یِمَن تھٲیِن اللہ تعالیٰ پرٛٮ۪تھ کُنہِ وسوسہٕ نِش، شرٕ نِش، فتنہٕ نِش محفوٗظ تہٕ ماموٗن۔ تٕہٕنٛدۍ رٕتۍ طمع کٔرِن اللہ تعالیٰ جمع۔ تۄہہِ یِم نیک حاجت آسَن، اللہ تعالیٰ کٔرِن تِم پوٗرٕ۔ ساروی کھۄتہٕ بوٚڑ حاجت چھُ اَسہِ، اللہ تعالیٰ گوٚژھ اَسہِ رٲضۍ روزُن اور مرنہٕ وِزِ تہِ گوٚژھ رٲضۍ روزُن اور مرنہٕ پتہٕ گوٚژھ اللہ تعالیٰ جنت الفردوس کرُن عطا۔ یَتھ پروگرامَس چھِ ریکارڈ کران میٛٲنۍ لۄکٹے جِگر سعود صٲب، کٔشیٖرِ ہُنٛد اکھ عظیٖم میڈیا۔ پتہٕ چھُ گوٚبرا کُنہِ ساتہٕ کارٕبٲری مشغوٗلیت تہِ گژھان۔ اللہ تعالیٰ کٔرِن یِمن برکت۔ الحمدللہ، یِم چھِ وٕنہِ تہِ عظیٖم، یہِ حظ یہِ، یِہٕنٛز میڈیاہٕچ کوالٹی اور بطورِ کوانٹِٹی تہِ۔ اللہ تعالیٰ کٔرِن یِمن مزیٖد برکت۔ یِمن کرٕ بہٕ بیٚیہِ نصیحت تہٕ گُزٲرِش، یہِ حظ یہِ، اَتھ کُرتٕنۍ انشاءاللہ یِم پکن بیٚیہِ برونٛٹھ انشاءاللہ۔ اُتار چڑھاو چھُ کُنہِ ساتہٕ یِوان۔ یہِ حظ یہِ میڈیا للہ فی اللہ چھِ یِم الحمدللہ، اَمہِ کھۄتہٕ بٔڑ عبادت تہِ چھَنہٕ کانٛہہ انشاءاللہ۔ اور یُس تہِ میون عزیٖز آسہِ کینٛہہ میڈیا، یہِ حظ، یہِ چھُ اکھ خصوٗصی نصیحت نیران نیران، یُس اللہ تعالیٰ سٕنٛدِ خٲطرٕ کرِ عبادت زٲنِتھ، یہِ چھِ عظیٖم عبادت گوٚبرا۔ اور علمہِ کہِ پھٲلاوٕ کھۄتہٕ چھَنہٕ کانٛہہ بٔڑ صدقہ جاریہ تہِ علم، یہِ حظ کانٛہہ عبادتٕے۔ اللہ تعالیٰ کٔرِنۍ اَتھ ادارس برکت، تۄہہِ سارنٕے کٔرِنو برکت۔ اللہ تعالیٰ چھُ سانہِ خٲطرٕ کٲفی تہٕ شٲفی۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔